السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضور، تُہُنٛد چھُ پروگرامس منٛز خیر مقدم۔ جزاکم اللہ خیر۔ اور TSA media sale کی طرفہٕ چھُس بہٕ تۄہہِ یہِ ہسا شُکریہ ادا کران۔ جزاک اللہ، الحمدللہ۔ الحمدللہ، یہِ چھُ سانہِ خٲطرٕ اکھ بڑٕ مسرتٕچ کتھ کہِ الحمدللہ اَسہِ میلیو تۄہہِ سۭتۍ سٹیج شیئر کرنُک موقعہٕ۔ تہٕ الحمدللہ رب العالمین، چوٗنٛکہِ حضور، أسۍ روٗدۍ الحمدللہ ماہ رمضان کٮ۪ن متبرک ایامن منٛز ناظریٖنن برونٛہہ کُن یہِ عنوانات پیش کران۔ تہٕ چوٗنٛکہِ الحمدللہ رب العالمین، أسۍ چھِ ماہ رمضان المبارک کِس ٲخری عشرس منٛز وٕنکیٚس۔ الحمدللہ، کینٛژن دۄہن منٛز چھِ وۄنۍ الحمدللہ لیلۃ القدر یِوان واجِنۍ۔ الحمدللہ، أسۍ کرو انشاءاللہ کوٗشِش از تُہنٛدِ دہنہِ مُبارکہٕ کینٛہہ یِمے کلمات بوزنٕنۍ لیلۃ القدر متعلق۔ الحمدللہ، بولُن چھُ ییٚتھس تۄہہِ تہِ، لیکن أسۍ کرو منٛزٕ منٛزٕ کُنہِ جایہِ یہِ ہسا سُہ جسارت استفسار کرنٕچ، ییٚتھس الحمدللہ اَسہِ انشاءاللہ ضروٗرت باسہِ تہٕ، مگر الحمدللہ بولُن چھُ از تۄہہِ۔ از چھِ انشاءاللہ سٲنۍ سامعیٖن تۄہہِ یہِ ہسا یہِ پیاران تُہنٛدٮ۪ن کلماتن۔ تہٕ حضرت، اگر أسۍ وٕچھو کہِ لیلۃ القدر یۄس زن واریاہ متبرک اکھ رات چھِ، یتھ متعلق زن قرآن و حدیثس منٛز بے شمار یہِ ہسا یہِ فضیلت آمٕژ چھِ۔ مگر ییٚتھ یژھٕ بہٕ یہِ زانُن کہِ تُہنٛدِ دہنہِ مُبارکہٕ کہِ یُس زن شبِ قدر چھِ، لفظ شبِ قدر، شبِ قدرِ ہٕنٛدۍ اگر أسۍ وٕچھو فضائل، تہٕ حضور غازی ملتن ہُنٛد کیٛاہ آسن کلمات شبِ قدرِ ہٕنٛدٮ۪ن فضائلن متعلق؟ بسم اللہ الرحمن الرحیم۔ عزیزم محترم طارق الاسلام صاحب و جملہ ناظرین، سامعین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا کہِ از سپدے أسۍ روٗبروٗ پنٕنۍ جملہ محبیٖنن ہٕنٛدِس اصرارس پٮ۪ٹھ۔ الحمدللہ رب العالمین، TSA media sale یۄس تحریک صوت الاولیاء ہس اہتمام کٲم چلاوان چھِ وٕنکیٚس، اکھ دعوتی تبلیغی پروگرام چھِ ییٚمہِ حوالہٕ لگاتار اول رمضان پٮ۪ٹھے الحمدللہ، اور کٲفی سراہنا چھِ ییٚمہِ پروگرامٕچ، اور بہٕ تہِ چھُس تۄہہِ مبارکباد دِوان کہِ تۄہہِ کٔر یہِ کوٗشِش اول رمضان پٮ۪ٹھ الحمدللہ۔ اور مُدعا مقصد چھُ تحریٖکُک یِہوٚے کہِ کُنہِ تہِ طریٖقہٕ گٔژھ لُکن نِش دیٖنی زانکٲری واتٕنۍ۔ اور خوشی چھِ از یہِ کہِ سٲنۍ علماء، سٲنۍ مُفتیانِ کرام روٗدۍ مُسلسل یوٚتتھس یِوان، تُہٕنٛز کوٗشِش، بہٕ چھُس تۄہہِ اول کران مُبارکباد اَمہِ حوالہٕ پیش کہِ یۄس زن سٲنۍ اُمنگ، سٲنۍ چاہت چھِ کہِ تحریٖک، یِم زن دیٖنی، عوٲمی، اصلاحی پروگرام چھِ، سون مُدعا مقصد یہِ گوٚژھ کامیاب گژھُن۔ تہٕ الحمدللہ تُہُنٛد کنٹریبیوشن روٗد یَتھ منٛز واریاہ اَصٕل۔ یوٚتام تعلق چھُ از ماہ رمضان مبارکُک اکثر حصہٕ سپدیو رخصت، اور از چھِ أسۍ عشرِ آخر، یَتھ حضور علیہ الصلوۃ والسلام فرمو کہِ ٲخری عشرٕ چھُ اللہ تبارک و تعالیٰ پننٮ۪ن بندن ہٕنٛز گردن کران آزاد از نارِ جہنم۔ أسۍ کرو اول دعا کہِ رب العالمین کٔرِن اَسہِ تہِ تِمنٕے منٛز شٲمِل۔ آمین یا رب العالمین۔ یوٚتام تعلق چھُ یَتھ لیلۃ القدر متعلق، تۄہہِ فرموو کہِ اَمِچ فضیلت، اگر أسۍ قرآن مقدس مطالعہ کرو، مےٚ باسان زیادٕ تفصیٖل وننہٕ بغٲرٕے چھُ اکھ مکمل سورت شریٖفٕے اللہ تعالیٰ ہن اَمہِ کِس شانس منٛز، اَمہِ کِس فضیلتس منٛز نٲزِل سپدٲومٕژ۔ لہذا أسۍ کیٛاہ ہٮ۪کو بیان کٔرِتھ؟ سیوٚدُے کرو أسۍ قرآن مقدس سورہ القدرٕے۔ اللہ تعالیٰ ییٚتھس پانے پننِسٕے قرآن مجیدس اندر اَمِچ فضیلت بیان کرِ، تہٕ مزید کیٛاہ ہٮ۪کو أسۍ اَمیُک بیان کٔرِتھ؟ رب العالمین چھُ واضح فرماوان قرآن پاکس منٛز، "لیلۃ القدر خیر من الف شہر۔" یہِ چھُ رب العالمین اورے پننٮ۪ن بندن اکھ حوصلہٕ، اکھ جذبہ اکھ دِوان کہِ لیلۃ القدر ہسا چھُ 1000 رٮ۪تہٕ کھۄتہٕ بہتر۔ یہِ چھُ صاف لفظن منٛز کتھ قرآن پاک واضح۔ اللہ تعالیٰ ارشاد فرماوان کہِ لیلۃ القدر خیر من الف شہر، 1000 رٮ۪تھ تہٕ لیلۃ القدر۔ بلکہِ اگر أسۍ الفاظن پٮ۪ٹھ غور کرو، اللہ تعالیٰ ہن چھُنہٕ ووٚنمُت کہِ لیلۃ القدر چھِ 1000 رٮ۪تس برابر، بلکہِ خیر، اَمہِ کھۄتہٕ تہِ بہتر۔ پتہٕ کۭژاہ بہتر چھِ، یہِ چھُ اللہ تعالیٰ زانان۔ اکھ لِمٹ اکھ کوٚر اَسہِ، دیُت اللہ تعالیٰ ہن ذہن 1000 رٮ۪تھ، یہِ چھُ اَسہِ واریاہ بوٚڑ باسان۔ مگر رۄبن ووٚن نہٕ 1000 رٮ۪تس برابر، فرمووُن خیر من الف شہر۔ اَمہِ علاوٕ چھُ پتہٕ رۄب زانان تٔمۍ سٕنٛز وسیع رحمت کۭژاہ چھِ، وسیع عظمت کۭژاہ چھِ۔ سُہ کوتاہ بہتر بنایہِ پتہٕ امہِ ہیوٚر۔ مگر بندن دیُتُن اکھ ذہن اکھ، اے بندو، لیلۃ القدر نہ سا چھنہٕ 1000 رٮ۪تس برابر، بلکہِ 1000 رٮ۪تہٕ کھۄتہٕ بہتر راتھ۔ گوٚو، یہِ دیُت اللہ تعالیٰ ہن عظیٖم انعام یتھ امتس بطفیل رسول اکرم صلی اللہ علیہ وسلم۔ اور بندگانِ خداین دیُتُن یہِ اشارٕ کہِ یہِ ہسا چھُ 1000 رٮ۪تہٕ کھۄتہٕ بہتر، یعنی ییٚمۍ لیلۃ القدر اندر عبادت کٔر، تٔمۍ کٔر زن تہٕ 1000 رٮ۪تہٕ کھۄتہٕ زیادس ٹایمس عبادت۔ اور امِچ اہمیت ترِ اَسہِ ییٚمہِ تیٚلہِ فکرِ، ییٚلہِ ماہِ شعبان المبارکُک ٲخری خطبہٕ حضور علیہ الصلوۃ والسلامو دیُت، ییٚمہِ ساتہٕ تِمو فرمو پننٮ۪ن صحابن، اے لوگو، قد اظلکم شہر عظیم، شہر مبارک، أکۍ عظیٖم رٮ۪تن ہیوٚت تۄہہِ پٮ۪ٹھ پرتو ترٛاوُن، أکۍ پُر نوٗر رٮ۪تن ہیوٚت تۄہہِ پٮ۪ٹھ پرتو ترٛاوُن۔ خصوٗصیت سان ییٚتہِ حضوٗرو اکھ طویٖل خطبہ مبارکہ فرموو اُمت خٲطرٕ، تتھ منٛز کٔرِکھ مُختٔلِف رمضان شریٖفٕنۍ فضٲیل و برکات بیان۔ تتہِ کوٚرُن خصوٗصیت سان بیان کہِ فیہ لیلۃ خیر من الف شہر۔ اتھ منٛز ہسا چھِ اکھ راتھ اکھ، یعنی راتھ ماہِ رمضانس منٛز، یۄس زن 1000 رٮ۪تہٕ کھۄتہٕ بہتر چھِ۔ اور حضور نبی پاک صلی اللہ علیہ وسلم ٲسۍ امہِ لیلۃ القدر خٲطرٕ وقتاً فوقتاً اعتکاف بٔسِتھ، کُنہِ ساتہٕ ٲسۍ پوٗرٕ رمضانس اعتکاف کران، کُنہِ ساتہٕ ٲسۍ نصف ماہِ رمضان، یُس مٔنٛزِم اوسط رمضان چھُ، اتھ منٛز ٲسۍ اعتکاف کران۔ اور کُنہِ ساتہٕ ٲسۍ ٲخری عشر اوس تقریباً ہمیشہِ لگ بگ حضوٗرن ہٕنٛز زندگی روٗز، ہمیشہِ روٗدۍ تِم اتھ منٛز اعتکاف کران، صرف امہِ غرضہٕ خٲطرٕ، تحروا لیلۃ القدر، کہِ لیلۃ القدر کٔرِہُن تلاش، یہِ ژھٲنٛڈِہُن۔ گویا اسہِ ترِ أتھی فکرِ، ییٚتہِ پیغمبر اعظم اسہِ امیُک تلقیٖن کرِ کہِ یہِ ژھٲنٛڈِہُن، یہِ کٔرِہُن تلاش۔ اور اسہِ کۭژاہ پزِ تلاش یہِ کرٕنۍ؟ یعنی یہِ چھُ تیُتھ اکھ انعامہ اکھ، یُس زن حضوٗرو فرموو، یہِ چھو تۄہہِ ژھانٛڈٕنۍ۔ گوٚو، ژھانٛڈُن چھُ سُے، ییٚمِس کانٛہہ چیٖز راوان۔ تحروا، تلاش کٔرِہُن، ژھٲنٛڈِہُن۔ گوٚو، زن تہٕ یِتھ پٲٹھۍ اکھ اِنسان چھُ، أمِس چھُ کانٛہہ چیٖز، بڑٕ اہم کانٛہہ چیٖز راوان، یہِ چھُ بے چینی ہیوٗ گژھان۔ أمِس چھِ یہِ بے قرٲری ہِش گژھان کہِ یہِ کیٛازِ روو مےٚ۔ یوٚتام یہِ چیٖز لبان چھُ، توٚتام چھِ أمۍ سٕنٛز یہِ بے چینی، بے سکوٗنی برابر روزان۔ گوٚو، ژھانٛڈنُک تہٕ تلاش کرنُک تہٕ تحرُّ کرنُک مقصدٕے گوٚو، مومِن گژھِ اَمہِ کِس تلاشس منٛز بے قرار روزُن۔ ہاں؟ مومِن گژھِ اَمہِ کِس تلاشس منٛز، طلبس منٛز بے چین گژھُن کہِ یہِ کِتھ پٲٹھۍ میلہِ مےٚ۔ لہذا اَمِچ فضیلت چھِ صاف قرآنِ پاکن ؤنمٕژ، احادیث مبارکن منٛز فرمومُت۔ لہذا اَسہِ پزِ غور کرُن کہِ یہِ کوتاہ عظیٖم انعام۔ البتہ یُتُے چھُ کہِ یہِ چھُنہٕ مقرر کہِ وۄنۍ چھِ اَسہِ یِہوٚے راتھ۔ البتہ روایاتو مطابق چھُ 27ہِم راتھ وارٕ کارٕ آز گٔے اور الحمدللہ 26ہِم، پگاہ آسہِ 27 وارٕ کارٕ۔ تہٕ لہذا اَسہِ پزِ غور کرُن کہِ یہِ کوتاہ انعام دیُت اللہ تعالیٰ ہن اَمہِ کِس تلاشس منٛز، تاکہِ اَمہِ سۭتۍ کرو أسۍ زیادٕ زیادٕ عبادت، زیادٕ زیادٕ بندگی تہِ کرو اَمہِ کِسٕے تلاشس منٛز۔ لہذا رب العالمینن فرموو صاف لفظن منٛز، حدیث پاک فرموو حضورو کہِ من قام لیلۃ القدر ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ صحیح حدیث منٛز فرموو حضورو، ییٚمۍ انسانن ماہِ رمضانس منٛز ییٚمہِ لیلۃ القدر اندر قیام کوٚر اور ایمان، یعنی مومن گژھِ آسُن، احتساب گوٚو ثواب کہِ نیتہٕ، بدل کانٛہہ غرض و غایت گژھِ نہٕ آسُن کینٛہہ، ثواب حٲصِل کرنُک مدعا مقصد گژھِ آسُن، غفر له ما تقدم من ذنبه، اللہ تعالیٰ چھُ أمِس مغفرت عطا کران۔ لہذا یتھ اللہ تعالیٰ اورے ونہِ کہِ لیلۃ القدر چھِ 1000 رٮ۪تہٕ کھۄتہٕ بہتر، اور اتھ اندر چھُ اللہ تعالیٰ نزولِ ملائکہ نازل فرماوان، سلامتی نازل فرماوان۔ یہِ چھُ صاف سورہ اول تا ٲخر یتھ اندر قرآن مقدس نازل سپدیو۔ یعنی یہِ کۭژاہ عظیٖم راتھ کٔر اللہ تعالیٰ ہن اسہِ عطا۔ لہذا اَمِکۍ أسۍ کیٛاہ زانو؟ اتھس چھُ اللہ تعالیٰ، پیوٚو مےٚ اکھ نُقطہٕ بیٚیہِ گۄڈٕنیتھٕے یاد، اللہ تعالیٰ فرماوان، وما ادراک ما لیلۃ القدر۔ مۄکلیو، اتہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ یوٗتاہ تہِ أسۍ بیان کرو، تمہِ پتہٕ تہِ چھُ اللہ تعالیٰ فرماوان، وما ادراک ما لیلۃ القدر۔ اے حاضر، اے مخاطب، ژےٚ کیٛاہ پتہ چھےٚ لیلۃ القدر چھِ؟ گوٚو، کوتاہ تہِ زان ژٕ، کوتاہ تہِ پَر تہِ۔ وما ادراک، ژےٚ کیٛاہ پتہ چھےٚ لیلۃ القدر کیٛاہ چھِ؟ سبحان اللہ، یہِ ما چھِ لۄکُٹ نۄقطہٕ، یہِ ما چھِ لۄکٕٹ کتھ، ییٚتہِ رۄب یِم پننٮ۪ن بندن، وما ادراک، ژےٚ کیٛاہ پتہ چھِ؟ یعنی یوٗتاہ ژےٚ پوٚرُتھ، یوٗتاہ ژےٚ بیان کٔرِتھ تہِ، تُہۍ چھُو نہٕ پَیی۔ کچھ نہیں، ابھی کچھ نہیں جانا۔ سبحان اللہ۔ لہذا اَسہِ پَزِ غور کَرُن، یہِ عظیٖم راتھ پَزِ اَسہِ تلاش کَرٕنۍ پوٗرٕ رمضانَس اندر تہِ، خاص کر ٲخری عشرہ تہٕ خاص کر یُس زَن پگاہ وارٕ کارٕ شب چھُ، اَتھ منٛز پَزِ اَسہِ بَڑٕ اہتمام کَرُن اَمیُک، اِنشاء اللہ عز و جل۔ جزاک اللہ خیر۔ حضور، ییٚتھس ییٚمہِ کَتھِ ہٕنٛز زَنہِ نبی کہِ تُہۍ فرموو بجا کہِ یِم زَن شبِ قدرِ ہٕنٛز فضیلت چھِ، مطلب بے شُمار چھِ۔ حضور غازی ملت ہٕنٛدِس نظرن تل کیٛاہ چھُ از تام کۄس کتھ گُزریمٕژ کہِ ییٚلہِ أسۍ لیلۃ القدر چھِ ونان، لیلۃ القدر کیٛازِ چھُ اتھ ناو؟ اتھ چھِ علماء کرامو، محققینو یا یِم زن لغات لیکھن وٲلۍ چھِ، تِمو چھِ مختلف لغوی، اصطلاحی وغیرہ۔ أسۍ کرو مختصر امیُک نچوڑ بیان۔ قدرس چھُ محققینو، مفسرینو فرمومُت کہِ قدرس چھِ واریاہ معنی۔ قدرُک اکھ معنی چھُ قدرت۔ ییٚلہِ یہِ اللہ تعالیٰ ہس کُن منسوٗب کرو، تمہِ ساتہٕ چھُ نیران لیلۃ القدرِ ہُنٛد معنی کہِ اللہ تعالیٰ چھُ بھرپوٗر اتھ رٲژ منٛز پننہِ قۄدرتُک مظاہرٕ کران۔ اتھ رٲژ منٛز چھُ پننہِ قۄدرتُک مغفرت کہِ ذٔریعہٕ، انعاماتن ہٕنٛدِ ذٔریعہٕ، سلامتی ہٕنٛدِ ذٔریعہٕ، فرشتن ہٕنٛدِ ذٔریعہٕ، برکاتن ہٕنٛدِ ذٔریعہٕ اور مختلف طریٖقو چھُ اللہ تعالیٰ پننہِ قۄدرتُک اظہار اتھ رٲژ منٛز کران۔ امہِ موٗجوٗب تہِ پیوٚمُت چھُ اتھ ناو لیلۃ القدر۔ اور دوٚیِم معنی چھُ لیوٚکھمُت علماہو، قدرُک معنی گوٚو تقدیٖر تہِ۔ بے شک۔ ییٚتہِ کینٛہہ رِوایت چھِ، ماہِ شعبان چھِ، 15مہِ شعبان منٛز چھُ تقدیٖر یِوان تحریر کرنہٕ۔ تَتہِ چھِ واریاہ کینٛہہ رِوایت یِم تہِ نسا لیلۃ القدر تہِ ہسا چھِ سۄ رات یَتھ اندر تقدیٖر یِوان چھُ لیکھنہٕ۔ تقدیٖر معنی گوٚو مخصوٗص مقدارس منٛز، مخصوٗص صفتس منٛز، مخصوٗص مُدت خٲطرٕ کانٛہہ چیٖز، کُنہِ چیٖزُک تعیُن کرُن، یہِ چھُ تقدیٖر۔ اللہ تعالیٰ چھُ فرشتن یَتھ رٲژ اندر سونپان تقدیٖر کٔمِس سۭتۍ کیٛاہ سپدِ، لہذا امہِ حوالہٕ تہِ چھُ آمُت یَتھ وننہٕ لیلۃ القدر۔ اور بیٛاکھ اکھ معنی تہِ چھُ آمُت لیکھنہٕ لیلۃ القدرِ مُتعلق کہِ یہِ راتھ چھِ قدر و منزلت واجِنۍ راتھ۔ قدر معنی گوٚو ویلیو، عزت واجِنۍ راتھ، شرف و منزلت واجِنۍ راتھ، قدر واجِنۍ راتھ، عزت واجِنۍ راتھ۔ یَتھ چھُ اللہ تعالیٰ ہن عزت دیُتمُت یَتھ رٲژ، بلکہِ یِم لُکھ اَتھ عزت چھِ کران، تِمن تہِ چھُ اللہ تعالیٰ عزت سۭتۍ نوازان۔ مثلاً اللہ تعالیٰ چھُ یَتھ رٲژ اندر ییٚلہِ بندٕ قیام کرِ، رکوع کرِ، سجوٗد کرِ، پروردگار چھُ پننٮ۪ن ملائکن دپان، نہ، یِمن نِیِو میانہِ طرفہٕ سلام۔ یَتھ اندر واضح چھُ سورہ قدرس منٛز، سلام ہی حتیٰ مطلع الفجر۔ سلام، یہِ چھُ اللہ تعالیٰ سُنٛد سلام، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ انبیاء کرامن پیٚیہِ ؤریہا تقدم، محنت، تبلیغ، دعوت کرٕنۍ، ادٕ ووٚن اللہ تعالیٰ، سلام علیٰ نوح، 950 ؤری بعد۔ سلام علیٰ نوح، سلام علیٰ موسیٰ، سلام علیٰ عیسیٰ۔ یہِ چھُ رۄب سُنٛد سلام۔ اور یتھ امتس کوتاہ شرف چھُ نبی پاکن ہٕنٛدِ وسیلہٕ۔ یہِ لیلۃ القدر میلے امت، باقین امتن میلے نہٕ۔ حضورو فرموو، یہِ خصوٗصی انعام میانہِ امت خٲطرٕ۔ سبحان اللہ۔ ییٖژ عظمت میلٕنۍ یتھ رٲژ منٛز۔ حالانکہ راتھ چھِ گۄڈٕ پٮ۪ٹھ چھی، مگر یہِ عظمت میلٕنۍ 1000 رٮ۪تھ کھۄتہٕ بہتر، یہِ ہسا میلہِ ییٚتھۍ امتس۔ اور لہذا قدر واجِنۍ راتھ چھِ اَمے موٗجوٗب، یتھ اندر چھِ، یہِ چھِ شرف واجِنۍ راتھ، یہِ چھِ قدر واجِنۍ راتھ۔ یتھ چھُ اللہ تعالیٰ پانہٕ عزت دِوان، احترام، یعنی بلندی دِوان۔ لہذا یُس یتھ قدر کرِ، تِمن تہِ چھُ اللہ قدر عطا فرمان۔ اور بیٛاکھ اکھ معنی تہِ چھُ علماء کرامو لیوٚکھمُت، قدرُک معنی چھُ تنگی تہِ یِوان ماننہٕ۔ یُس زن ہۄکھ معنی چھُ، یتھ یُس قدر کرِ، تٔمِس تہِ چھُ اللہ تعالیٰ قدر کران۔ کیازِ قدرُک معنی چھُ، وما قدروا اللہ حق قدرہ۔ یہِ چھُ قرآن پاک، تِمو نسا کٔر خداے سٕنٛز برابر قدر۔ گوٚو قدر چھُ معنی اتھس ویلیو، عزت، قدرُک منزلت۔ لہذا ییٚلہِ امہِ تناظر وٕچھو، گوٚو یہِ چھِ قدر واجِنۍ راتھ، عزت واجِنۍ راتھ۔ اور ییٚلہِ اتھ اللہ تعالیٰ عزت دی، اَسہِ کوٗتاہ عزت پَزِ اتھ کرُن۔ گوٚو امیُک عزت گوٚو ہمیں گناہ سے بچ کر کے اس میں بہت زیادہ عبادت کرنی ہے۔ اور بیٛاکھ اکھ معنی چھُ لیوٚکھمُت، ییٚمہِ موٗجوٗب اتھ لیلۃ القدر چھِ ونان، قدرُک معنی گوٚو تنگی تہِ۔ قدر اللہ رزقہ۔ اللہ قدر علیہ رزقہ۔ تنگی، فقدر علیہ رزقہ۔ اور قدر معنی چھِ اتھ تنگی۔ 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 صحیح۔ اللہ تعالیٰ فرماوان، أمِس پرٛاو رزق تنگ کرنہٕ۔ گوٚو ییٚلہِ أسۍ امہِ حوالہٕ وٕچھو قدر، لیلۃ القدر، اتٮ۪تھ چھُنہٕ مراد رزق تنگی کینٛہہ، اتٮ۪تھ چھُ قدر معنی تنگی کہِ اللہ تعالیٰ سٕنٛدۍ ییٖتیٛاہ فرشتہٕ چھِ زٔمیٖنَس پٮ۪ٹھ نٲزِل گژھان، اللہ اکبر۔ یعنی زٔمیٖنَس پٮ۪ٹھ چھِ تنگی گژھان ملکن ہٕنٛدِ ذٔریعہٕ، ییٖتیٛاہ ملک چھِ زٔمیٖن پٮ۪ٹھ نٲزِل گژھان اتھ رٲژ، اوے آو اتھ لیلۃ القدر۔ تہٕ بیٚیہِ چھِ بے شُمار امِکۍ، مےٚ ووٚن وۄنۍ وما ادراک ما لیلۃ القدر، یِم چھِ علماء لیکھمٕتۍ کینٛہہ چیٖز، یِم أسۍ عوامس برونٛہہ کنہِ یا تۄہہِ برونٛہہ کنہِ بیان کٔرۍ، باقٕے ہٮ۪کو نہٕ أسۍ امِچ بیانٕے کٔرِتھ، یہِ چھُ کُس انعام اللہ تعالیٰ ہن دیُتمُت اَسہِ۔ جزاک اللہ خیر۔ حضور، چونکہ ییٚتہِ حض بوٗز اَسہِ کہِ شبِ قدر ہٕنٛز فضیلت یا مطلب کۭژاہ قدر واجِنۍ راتھ چھِ، تہٕ وۄنۍ اَسہِ ییٚتٮ۪س یہِ زانُن کہِ کٕم اعمال، حالانکہ اگر أسۍ آز وٕچھو، أسۍ وٕنکیٚس مطلب صُبحہٕ پٮ۪ٹھٕ ٲسۍ آز راتہٕ پٮ۪ٹھَے لگاتار سانٮ۪ن اَسہِ عزیٖزَن ہٕنٛز میسیج یِوان کہِ گورنمنٹ کہِ طرفہٕ نہ حض چھُنہٕ اجازت مسجدن منٛز شب کرنَس کِہیٖنۍ تہِ، مطلب چھَنہٕ مطلب وٕنکیٚس اَسہِ اتھارٹی دِوان اَسہِ پٔرمِشن کِہیٖنۍ تہِ مسجدن منٛز شب کرنَس۔ تو اکثر بیشتر یِم زَن وٕنکیٚس اہلِ اسلام چھِ، خاص کر اہلِ کشمیر چھُ، یہِ شب قدر چھِ لگ بگ وٕنکیٚس سارنٕے گُزارٕنۍ گرس منٛزٕے۔ ییٚتھس یژھٕ بہٕ یہِ زانُن کہِ یِم زَن اکھ یہِ کہِ شبِ قدر ہٕنٛدۍ اعمال کیٛاہ چھِ، یِم زَن شبِ قدر، مطلب، یہِ زَن فضیلت واجِنۍ راتھ چھِ، یہِ زَن قدر واجِنۍ راتھ چھِ، کٕم اعمال چھِ تِم یِم اتھ شبِ قدرِ منٛز اَسہِ کٔرِتھ أسۍ اللہ تعالیٰ سُنٛد قرب حٲصِل کرو، پننٮ۪ن گۄنہن مغفرت ہٮ۪کو کرنٲیِتھ۔ تہٕ دوٚیِم کتھ یہِ کہِ چوٗنٛکہِ صوٗرتِ حال چھِ وٕنکیٚس واریاہ زیادٕ یۄس یہِ کرٹِکل سٲرسٕے یۄس یہِ دُنیاہَس منٛز۔ تہٕ شب کرنَس چھُنہٕ مسجدِ منٛز اجازت کینٛہہ، اکثر بیشتر چھُ وٕنکیٚس شب کرُن گرِ۔ حضوٗرن ہُنٛد کیٛاہ پیغام آسہِ، مطلب، کِتھ پٲٹھۍ گُزارو أسۍ یہِ شب پننٮ۪ن گرن؟ ماشاء اللہ، واریاہ اصل، یُس زن وٕنکیٚس یہِ ضروٗرت ٲس، تُہُنٛد یہِ سوال ووت اصل وقتس پٮ۪ٹھ۔ اور اہم اتھ کُن چھُ اَسہِ توجہ تہِ دیُن۔ لیلۃ القدرِ ہُنٛد گۄڈٕنیُک سوال چھُ تُہُنٛد کہِ اتھ اندر کیٛاہ اعمال کرو أسۍ؟ بے شک۔ تہٕ ییٚلہِ أسۍ حدیث پاکس پٮ۪ٹھ غور کرو، یُس مےٚ وُنۍ تہِ بیان کوٚر کہِ حضوٗرو فرموو، "من قام لیلۃ القدر"۔ گوٚو، حضوٗرو فرموو، یُس قیام کرِ لیلۃ القدر اندر۔ صحیح۔ اتھ اندر ہٮ۪کو أسۍ تلاوت تہِ کٔرِتھ، ذکر و اذکار تہِ کٔرِتھ، کٕہٕنۍ پابندی چھنہٕ یا کٕہٕنۍ چیٖز چھُنہٕ منع اتھ منٛز کینٛہہ، یہِ چیٖز مہٕ کٔرِو، عبادت ہۄتھ یوت کٔرِو، بلکہِ عبادتٕچ یۄس تہِ صورت حال چھِ، ذکر چھِ، سجدٕ چھِ، جو بھی ہو، تلاوت ہو، یِم سٲری ہٮ۪کو أسۍ لیلۃ القدر اندر کٔرِتھ۔ مگر کینٛژن حدیثن اندر چھُ آمُت کہِ ییٚلہِ نزول الملائکہ سپدان چھُ، یُس بندٕ یتھ حالتس منٛز آسان چھُ، ملک چھُ أمِس أتھۍ حالتس منٛز سلام کران۔ جیسے وۄنۍ اگر کانٛہہ آسہِ قیامس منٛز، أمِس چھُ یِوان وننہٕ، "اے قیام کرن والہِ، ژےٚ پٮ۪ٹھ چھے رۄب سُنٛد سلام۔ ایھا الراکع، اے رکوع کرن والہِ، ژےٚ پٮ۪ٹھ چھے رۄب سُنٛد سلام۔" کانٛہہ آسہِ سجدس اندر، "ایھا الساجد، اے سجدٕ کرن والہِ، ژےٚ پٮ۪ٹھ چھے اللہ تعالیٰ سُنٛد سلام۔" لہذا یہِ کانٛہہ تہِ تلاوت، ذکر و اذکار، یِم چھِ مختلف سٲری تہٕ مگر ساروی کھۄتہٕ افضل عبادت چھِ اتھ اندر اگر أسۍ نماز نوافل ادا کرو زیادٕ۔ کیازِ نماز چھِ تمام عبادتو اندر افضل ترین عبادت۔ اور چونکہ نمازِ اندرٕے چھُ سُہ چیٖز اکھ، ییٚمہِ سۭتۍ زن انسان یوٗتاہ قریب کُنے جایہِ گژھان چھُنہٕ خۄدایس، یوٗتاہ قریب یہِ سجدس منٛز گژھان چھُ۔ کٕہٕنۍ تہِ عبادت چھنہٕ، کٕہٕنۍ تہِ عبادت سۄ یتھ منٛز انسان یوٗت قریب پننِس خۄدایس گژھان چھُ، یوٗتاہ سجدس منٛز گژھان چھُ۔ اوے چھُ کینٛژو فرمومُت کہِ "الصلاۃ معراج المؤمن"۔ سبحان اللہ۔ نماز ہسا چھِ مومنن ہُنٛد معراج۔ معراج ییٚلہِ گوٚو ملاقات۔ صحیح۔ یہِ ملاقات چھِ یِہوٚے أتھۍ سجدس منٛز۔ یہِ چھُ یوٗتاہ قربتھٕے چھَنہٕ کٲنٛسہِ، یوٗتاہ قربت اَتھ سجدس منٛز چھِ گژھان۔ کیٛازِ یہِ چھُ تواضع، چوٗنٛکہِ بہٕ وَنہٕ زٕ کَتھٕ ییٚتھَس۔ نمبر اکھ گوٚو خۄداے سُنٛد ادب، تعظیٖم، یُس زَن لٲزمی یَتھ پٮ۪ٹھ چھُ گۄڈٕنٮ۪تھ، اللہ تعالیٰ سُنٛد ادب و احترام، تعظیٖم، تکریٖم۔ اور سجدٕ چھُ ادبُک کمال، تعظیٖمُک انتہا، سبحان اللہ۔ تکریٖمُک انتہا چھُ سجدٕ، تَمہِ پَتہٕ چھُنہٕ کِہیٖنۍ وۄنۍ، یہِ چھُ لاسٹ۔ اَوَے موٗجوٗب چھُ سجدٕ خۄدایسٕے یوت۔ ادبُک سجدٕ اوس پیغمبر تہِ، مگر نبی پاکو کوٚر پننہِ خٲطرٕ یہِ ناپسنٛد، ییٚلہِ کہِ زن برونٛٹھ کُن پیغمبرن آمُت چھُ کرنہٕ۔ بہرحال، یہِ چھُنہٕ وٕنکیٚس اَسہِ موضوع ریلیونٹ کینٛہہ۔ بہٕ کرٕ یہِ زین عرض کہِ اللہ تعالیٰ ہس چھُ پسنٛد کہِ یُس بندٕ أمِس ادب کرِ، احترام کرِ۔ اور دوٚیِم چیٖز چھُ سجدس منٛز تواضع۔ اکھ گوٚو اللہ تعالیٰ سُنٛد ادب، یہِ گوٚو تواضع۔ احترام، دوٚیِم چیٖز چھُ تواضع، عٲجزی تہٕ انکسٲری۔ ییٚلہِ امہِ حوالہٕ تہِ أسۍ غور کرو، سجدٕ چھُ ساروی کھۄتہٕ یُس زن تواضعُک انتہا چھُ، انکسٲری ہُنٛد انتہا چھُ، عٲجزی ہُنٛد انتہا چھُ، سُہ چھُ سجدٕ۔ اور اوے ٲسۍ زیادٕ پہن، أسۍ ٲسۍ وٕنۍ دِوان، مسلم شریف منٛز حدیث اکھ پران کہِ صحابہ فرماوان کہِ حضور علیہ السلام فرمو کہِ لیلۃ القدر، مےٚ ہسا وٕچھے لیلۃ القدر آیہِ مےٚ عطا کرنہٕ، مگر رۄب سٕنٛدِ طرفہٕ آیہِ یہِ بیٚیہِ اَمیُک مےٚ تعین نِنہٕ، کِتھ پٲٹھۍ مےٚ نِش، میانہِ ذہنہٕ منٛز آو یہِ کڑنہٕ۔ حکمتس تحت علماء چھِ لیکھان، پتہٕ آو بیٚیہِ حضورس یہِ عطا کرنہٕ، مگر راوی فرماوان، مےٚ ہسا وٕچھ پتہٕ امہِ پتہٕ حضور سیوٚد، یہِ حضورو، مےٚ وٕچھ اَمے دۄہ، ییٚمہِ دۄہ حضورو یہِ اعلان کوٚر، وسطِ رمضان اوس، یعنی مٔنٛزِم رمضان شریفُک عشرٕ اوس، اَمہِ کُے اعتکاف اوس، 20 رمضان اوس وۄنۍ اَمہِ دۄہ، اَمہِ پتہٕ کوٚر حضور علیہ السلامو اعلان، فرموو، "نیٖرِو سا تُہۍ گرٕ۔" یعنی لیلۃ القدر ہسا آیہِ مےٚ ہاونہٕ، مگر وۄنۍ آو اَمیُک تعین بیٚیہِ تھوٚد تُلنہٕ۔ پتہٕ فرماوان صحابی، مےٚ وٕچھ اَمہِ دۄہ پانہٕ روٗد لوگُن أتھۍ سۭتۍ، اور روٗد پیوٚو، مسجد نبویَس ووٚتھ، چوٗنٛکہِ یِم ٲسۍ کھٔزٕر تیٚلٮ۪ن ہُنٛد اوس چھت وغیرہ، روٗد ووٚتھ، رب پیٚیہِ ؤژھ، مےٚ وٕچھ حضور باضٲبطہٕ أتھۍ ربہِ پٮ۪ٹھ سجدٕ ترٛاوان۔ اللہ اکبر۔ أتھۍ ربہِ پٮ۪ٹھ سجدٕ ترٛاوان۔ لہذا اتھ حضورو فرمو أکِس حدیثس منٛز یہِ تہِ فرمو، اگر یۄس لرِ وۄنۍ سجدٕ کران کران یۄس یہِ میٚژ لاران چھِ، اگر یہِ ییٖتِس کالس ڈیکس پٮ۪ٹھ روزِ، ییٖتِس کالس چھِ ملک لیکھان اَتھ ثواب۔ سبحان اللہ۔ یہِ چھِ اکھ عٲجزی اکھ، سجدٕ چھُ ساروی کھۄتہٕ اعلیٰ عٲجزی، انکسٲری۔ انسان چھُ پنٕنۍ سٲرٕے انانیت، پنُن سورُے یک طرف ترٲوِتھ بارگاہ عزیٖم منٛز جُکان چھُ۔ یہِ چھُ میانہِ خۄدایس مطلوب اَمہِ منٛز، بس باقٕے چھُنہٕ خۄدایس سانٮ۪ن سجدن ہٕنٛز ضروٗرت کینٛہہ۔ یہِ چھِ عٲجزی، انکسٲری، جُکاو اکھ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز۔ بس جُکاو ییٚمِس منٛز تہِ آسہِ، اگر یہِ مٲلِس برونٛہہ کنہِ تہِ اولادس آسہِ، یہِ چھُ پسنٛدیٖدٕ سپدان۔ اگر شاگردس پننِس اُستادس برونٛہہ کنہِ جُکاو آسہِ، جُکاو، جُکاو بس، یہِ جُکاو چھُ اُستادس تہِ پسنٛد، یہِ چھُ مٲلِس تہِ پسنٛد۔ دُنیہُک پرٛٮ۪تھ کانٛہہ زیُٹھ انسان دپان، نہ سا، مےٚ گژھِ جُکاو روزُن، رعایا گژھِ مےٚ کُن جُکاو روزُن مےٚ کُن۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ دُنیاہس منٛز پسنٛد۔ لہذا پروردگارس کوٗتاہ پسنٛد آسہِ۔ لہذا رۄب، ییٚلہِ وۄنۍ أمِس نِش جُکہِ کانٛہہ، رۄب العالمین دوٚپ، بہٕ دِمے نہٕ، بہٕ کَرٕ نہٕ جُکہٕ نہٕ کینٛہہ۔ یَتھ زَن اقبالن شاید ووٚنمُت چھُ أکِس جایہِ کہِ وہ ایک سجدہ جسے تو گراں سمجھتا ہے، اے نادان، کیٛازِ چھُکھ دربدر کی ٹھوکریں کھٮ۪وان؟ ژےٚ کیٛازِ چھُ یہِ نٮ۪مازِ ہُنٛد سجدٕ گوٚب گژھان؟ وہ ایک سجدہ جسے تو گراں سمجھتا ہے، دیتا ہے آدمی کو ہزار سجدوں سے نجات۔ یعنی اگر واقعی دِلہٕ سۭتۍ جُکو پٔزۍ پٲٹھۍ بارگاہ عظیمس منٛز، انشاءاللہ الرحمن، حقیقتاً پنُن دِل جُکاوو، پنُن ڈیکہٕ جُکاوو اور عاجزی تہٕ انکسٲری ہٮ۪تھ پروردگار زانہون پنُن حاکم، مالک، رازق، حی قیوم، تٔمۍ سٕنٛز بلندی مد نظر تھٲیِتھ پنُن پان زانو ہیچ۔ بس یہِ چھُ سجدُک مین مُدعا مقصد۔ کچھ نہیں، ہم زیرو ہے، کچھ بھی نہیں ہے۔ اور اگر أسۍ غور کرو، لیلۃ القدر چھِ وٕنکیٚس، اَسہِ پَزِ اَتھ منٛز سجدس منٛز زیادٕ وقت گُزارُن۔ پننٮ۪ن اسلافن ہُنٛد ییٚلہِ أسۍ نظر دِمو، فاطمۃ الزہرا، سیدۃ النساء، اللہ اکبر، فاطمۃ الزہرا رضی اللہ عنہا، أمِس مُتعلق چھِ وَنان، یِم ٲسۍ راتس أکسٕے سجدس منٛز گُزاران، فُل رات، اکھ رات۔ مگر یہِ چونکہ یہِ چھُ تِمن لُکن خٲطرٕ، یِہنٛدِس ایٖمانس قوت آسہِ، محبت الہیس منٛز آسٮ۪کھ ہُرٮ۪ر، عشق الہیس منٛز آسہِ یِمن ہُرٮ۪ر، تِمن چھُ سجدن منٛز لذت میلان، تِمن چھُ یہِ ڈٮ۪کہٕ زٔمیٖنس پٮ۪ٹھ ترٛاونس اکھ عجیٖب کیفیت اللہ تعالیٰ عطا فرماوان۔ اور ییٚلہِ باقین ہٕنٛدۍ پرو، وقتٕچ تنگی چھِ، زیادٕ طوالت چھُنہٕ کینٛہہ مُمکِن۔ اگر أسۍ پنٕنۍ اسلاف پرو، أکسٕے أکسٕے سجدس منٛز ٲسۍ تِم رٲتۍ راتس گُزاران۔ پتہٕ ٲسۍ دپان، خدایا، چانہِ رٲژ چھِ مۄکلان، مگر میٲنۍ سجدٕ چھِنہٕ ختم گژھان۔ یہِ کوٗتاہ اکھ طلب چھُ اکھ، یہِ کوٗتاہ حباب چھُ اللہ تعالیٰ سٕنٛدِ محبتُک۔ لہذا اَسہِ تہِ پَزِ لیلۃ القدرِ منٛز گۄڈٕنٮ۪تھ زیادٕ قیام کرُن، رکوعس منٛز گُزارُن، سجدس منٛز زیادٕ وقت گُزارُن، اور یہِ چھُ ساروی کھۄتہٕ بہتریٖن اَمِچ عمل۔ اور اَمہِ علاوٕ چھِ کینٛہہ لُکھ سوال کران کینٛہہ خاص نماز، تَمہِ خٲطرٕ چھِنہٕ یِتھ پٲٹھۍ زیادٕ احادیثن منٛز کانٛہہ خصوٗصی نماز آمٕژ کینٛہہ۔ آز چھِ خاص نماز، سۄ گٔے یہِ حظ تراویح، یہِ چھِ آلریڈی آز خاص نماز اورَے۔ تۄہہِ کوٚروٕ دوٚیِم سوال اَمے حوالہٕ کہِ موجوٗد صوٗرتِ حال یۄس چھِ وٕنکیٚس، کووِڈ-19 صوٗرتِ حال چھِ بڑٕ خطرناک وٕنکیٚس، تشویشناک حالت چھِ۔ اور بہٕ کرٕ پننہِ طرفہٕ تہِ عوامس گُزٲرِش کہِ یِمن پزِ نہٕ یہِ لایٹ نیُن مسلہٕ کینٛہہ۔ یہِ چھُ بڑٕ خطرناک تہٕ بڑٕ حساس تہٕ بڑٕ نازُک مسلہٕ۔ البتہ یتھ نازُک مسلس منٛز نمبر 1 چھُ اَسہِ اسلام تہِ امہِ چیٖزٕچ تعلیٖم دِوان، یہِ زن اَسہِ پٔتمٮ۪ن بیانن منٛز تہِ ووٚن کہِ اسلامن تہِ دِژ یِتھٮ۪ن حالاتن منٛز، ییٚلہِ طاعوٗن آسہِ، ییٚلہِ وبا آسہِ، ییٚلہِ یِتھی صوٗرتِ حال آسہِ، امہِ ساتہٕ چھُ اَسہِ کوارنٹیٖن یا گرن منٛز روزنُک نبی پاکن حُکم دیُتمُت، یا دوٗری اختیار کرنُک حضوٗرو حُکم دیُتمُت۔ تہٕ چوٗنٛکہِ یوٚتام تعلُق چھُ وٕنکیٚس یُس زَن وایرس اکھ، یہِ چھُ اکھ جراثیٖمٕے اکھ، اکھ وایرس اکھ، یہِ چھُ ہٮ۪کان جیسے اَتھس پٮ۪ٹھ لوٚگ، یہِ ہیٚکہِ بیٚیِس کُن گٔژھِتھ۔ کمیونِکیبل چھُ۔ بِلکُل، یا اگر وۄنۍ چھینٛک آسہِ کٲنٛسہِ، پۄنٛد آیہِ کٲنٛسہِ، ژاس آیہِ، یہِ چھُ ۂٹِس پٮ۪ٹھ آسان اِنسان رُکِتھ، خۄدا تعالیٰ بچٲیِن، ییٚمِس منٛز یہِ آسہِ، یہِ چھُ ژاسہِ سۭتۍ ہٮ۪کان نٮ۪بر کُن گٔژھِتھ، دوٚیِم اِنسان آسہِ برونٛہہ کَنہِ، أمِس منٛز ہیٚکہِ یہِ دٲخل گٔژھِتھ۔ اَتھ چھُنہٕ اَسہِ اِنکار کینٛہہ تہٕ نہ گژھِ آسُن، کیٛازِ اِسلام چھُنہٕ اَمہِ چیٖزُک، اِسلام چھُ وسیع النظر۔ اَسہِ پَزِ نہٕ اِسلامَس، مطلب، پنٛنیو کم علمی سۭتۍ پَزِ نہٕ اَسہِ وسیع، مطلب، اِسلامُک وسیع نظریہ تنگ بناوُن کینٛہہ۔ یہ چیزیں ہیں، اَسہِ پَزِ اَتھ پٮ۪ٹھ مانُن، غور کَرُن۔ وۄنۍ یِم اَتھ موجوٗد وقتَس منٛز حکوٗمتی ہدایات چھِ، یَتھ أسۍ SOPs وَنان چھِ وٕنکیٚس، احتیاطی تدابیٖر چھِ وَنان، اَسہِ پَزن تِم اپناوٕنۍ، تِمن پَزِ عمل پیرا سپدُن، یَتھ منٛز ماسکہِ ہُنٛد لٲزمی چھُ وٕنکیٚس، یا ڈِسٹنس چھِ، دوٗری اکھ أکِس بناوٕنۍ، بار بار اَتھٕ چھلٕنۍ۔ چوٗنٛکہِ اگر أسۍ اِسلامَس غور کَرو، اگر بہٕ کَرٕ اَتھس اکھ المیہ چھُ سانہِ خٲطرٕ، اِسلامَن ٲسۍ أسۍ گۄڈَے یِم چیٖز بار بار ہیٚچھنٲومٕتۍ۔ اگر أسۍ تعلیٖمات اِسلامَس پٮ۪ٹھ غور کَرہو، آز چھُ وۄنۍ دُنیاہُک ساینس، اگر ہسا پۄنٛد یِیِوٕ، یہِ تھٲیِو سا بٕتھِ۔ حضوٗرو کر چھُ ووٚنمُت، اگر پۄنٛد یِیِوٕ، اَتھٕ آسہِ بٕتھِ تھاوُن۔ یہِ چھُ اَکہِ زمانہٕ نبی پاک، ییٚلہِ نہٕ اَمیُک، ییٚلہِ نہٕ کووِڈُک وٕنکیٚس تَمہِ دۄہ تصوُرٕے اوس۔ یہِ یِتھ پٲٹھۍ چھُ یہِ پھٔہلان۔ یا حضوٗرو دیُت تَمہِ دۄہ، حضوٗرس نظر ٲس، وہ دانائے غیوب، اللہ اور کوئی غیب کیا تم سے نہاں ہو بھلا، اعلیٰ حضرت علیہ رحمہ فرماوان، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں۔ پۄنٛد ہسا یِیِوٕ یِتھ پٲٹھۍ یَتھ کُن ترٛٲیِو، یَلہٕ مہ ژھٕنِو یہِ کینٛہہ۔ لہذا حضوٗرو فرموو وضوٗ، بار بار بنٲیِو وضوٗ۔ آز چھِ وَنان یِم، ییٚلہِ اَتھٕ چھٔلِو، یِمن منٛز ترٛٲیِو باضٲبطہٕ اَتھٕ یِتھ پٲٹھۍ، کیٛازِ یہِ ہسا چھُ یِمن چیٖزن منٛز روٗزِتھ، زالٮ۪ن منٛز۔ یِتھ پٲٹھۍ چھٔلِو، ییٚلہِ اَتھٕ چھٔلِو، یِتھ پٲٹھۍ چھٔلِو نہٕ کینٛہہ، یِم تہِ چھٔلِو۔ اَسہِ کَر چھُ اِسلامَن منٛز ییٚلہِ ہسا وضوٗ بَنٲیِو، یِمَن کٔرِو خلال باضٲبطہٕ۔ گوٚو ییٚتہِ یہِ اِسلام چھُ مین صفٲیی پٮ۪ٹھ زور دِوان، یوٗت أسۍ صاف شفاف روزو جسمٲنی، روحٲنی طور، اِنشاءاللہ أسۍ ہٮ۪کو بٔچِتھ۔ بہرحال تُہُنٛد سوال چھُ وۄنۍ أتھی، سُہ گوٚو یہِ کہِ موجوٗد صوٗرتِ حالَس منٛز کیٛاہ پَزِ اَسہِ کَرُن؟ اول پَزِ اَسہِ قیام اللیل پنٛنٮ۪ن گَرَن منٛز کَرُن، اگر اِجازت میلہِ نہٕ مسجدن منٛز۔ اگر مسجدن منٛز کُنہِ جایہِ اِجازت میلہِ، تَتہِ تہِ پَزِ اَسہِ ڈِسٹنس تھاوٕنۍ، ماسک استعمال کَرٕنۍ اور صفٲیی ہُنٛد خاص اہتمام انتظام تھاوُن۔ اور بیٛاکھ چیٖز چھُ ضروٗری کہِ اگر وۄنۍ کُنہِ جایہِ میلیو نہٕ اِجازت، پابندی آیہِ لگاونہٕ، تِمن پزِ نہٕ کانٛہہ زیادتی کرٕنۍ کینٛہہ، تِمن پزن SOPs follow کرٕنۍ، عمل پیرا سپدُن تِمن پٮ۪ٹھ۔ تِم ہیٚکن گرن منٛز انفرٲدی تہِ پٔرِتھ، اجتمٲعی تہِ پٔرِتھ۔ اگر گرس منٛز کانٛہہ دیندار یا زانن وول نفر آسہِ، یہِ ہیٚکہِ گرچہِ فیملی باضٲبطہٕ تراویح با جماعت نماز ادا کرنٲیِتھ۔ اچھی بات ہے، جماعتس چھُ زیادٕ ثواب، پرابلم چھنہٕ کینٛہہ۔ گرن منٛز تہِ پزِ مگر احتیاط تھاوُن، گرن منٛز تہِ چھُ، کیازِ واریاہ لوٗکھ دپان، نہ حظ، أسۍ درٛاے نہٕ گرِ کِہیٖنۍ، اَسہِ کیازِ گوٚو وایرس؟ تِم چھِنہٕ گرِ آسان درٛٲمٕتۍ کینٛہہ، مگر نیٚبرِم لُکھ چھِ اندر آسان واریاہ آمٕتۍ۔ تِمو چھُ آسان تِمو سۭتۍ ہاتھ مِلومُت یا باقٕے چیٖز۔ لہذا تَمیُک تہِ تھاوَن بھرپوٗر خیال، گرن منٛز تہِ تھاوَن اَمہِ چیٖزُک احتیاط، کیازِ یہِ چھُ آز دَپان ترٛیٚیِم ویو چھِ یَتھ یِوان واجِنۍ، یہِ چھِ بڑٕ خطرناک۔ رب العالمین بچٲیِن، یۄس زَن وٕنکیٚس صوٗرتِ حال پوٗرٕ انڈیاہَس منٛز تہٕ پرٛٮ۪تھ جایہِ وٕنکیٚس لَبنہٕ چھِ یِوان۔ اَسہِ پَزِ تھوڑا بہت زبردست احتیاط کَرُن اور اَسہِ پَزِ زیادٕ وقت عباداتَن اندر گُزارُن۔ لہذا گرن منٛز ہیٚکن قیام اللیل کٔرِتھ، گرن منٛز ہیٚکن تلاوت کٔرِتھ، گرن منٛز ہیٚکن باجماعت اگر قیام زیوٗٹھ کرن، بہتر چھُ۔ ییٚتہِ أسۍ 3 لٹہِ سبحان ربی الاعلیٰ ربی العظیم پران، أسۍ ہٮ۪کو 7 تہِ پٔرِتھ، 10 تہِ، جتنا آپ چاہو گے، لمبے سجدے کر کے، لمبی رکوع کر کے، لمبے قیام کر کے آپ قرآن کی تلاوت بھی کر سکتے ہیں۔ اللہ تعالیٰ دِیِن زیادٕ زیادٕ رُت توفیق انشاءاللہ۔ جزاک اللہ خیر۔ حضور، چونکہ ماہ رمضان چھُ ییٚتھس رخصت سپدن وول۔ اگر أسۍ آز وٕچھو کہِ وٕنکیٚس چھُ ماہ رمضانُک نوٗر یہِ کہِ پرٛٮ۪تھ کانٛہہ یُس زن مُسلمان چھُ، نیکین کُن چھُ رٲغب، نمازن کُن چھُ رٲغب، روزٕ، باقٕے چیٖز۔ یعنی یہِ چھُ بالکل یِم زن اللہ تعالیٰ سٕنٛدۍ احکامات چھِ، تِم پوٗرٕ کرنٕچ چھِ بالکل کوٗشِش کران اور دِل تہِ چھُ یژھان۔ مگر امہِ حوالہٕ ییٚلہِ وٕچھو کہِ ییٚلہِ ماہ رمضان رخصت چھُ سپدان، ماہ رمضان رخصت سپدِتھ یہِ گۄڈٕنِکہِ دۄہ یُس زن نیکین ہُنٛد نوٗر چھُ، یُس زن نیکین ہٕنٛز تڑپ چھِ، یۄس زن یہِ ہدایت اوس، اتھ پٮ۪ٹھ چھِنہٕ پتہٕ تِم ثٲبت قدم روزان کِہیٖنۍ تہِ۔ یہِ چھِ سارٮ۪ن واریاہن جوانن ہُنٛد میسیج ییٚتھس کہِ اَسہِ کٔرۍتو حظ رہنمٲیی، رہبری کٔرۍتو کہِ یِتھ پٲٹھۍ أسۍ ماہ رمضان المبارکس منٛز بالکل ثٲبت قدم ٲسۍ نیکین پٮ۪ٹھ، نمازن کُن، بالکل اَسہِ مطلب نمازن کُن، روزن کُن، تلاوتِ قرآنس کُن۔ ماہ رمضان پتہٕ کِتھ پٲٹھۍ روزو أسۍ ثٲبت قدم؟ کُس نسخہ عمل آسہِ حضور؟ بالکل، یہِ چھُ تُہُنٛد واریاہ اہم سوال تہٕ واریاہ ضروٗری اوس یہِ۔ یہِ چھُ واریاہ لَونہِ تہِ آمُت۔ تُہۍ چھِو وٕچھان آز چھُ وۄنۍ چوٗنٛکہِ وایرس موٗجوٗب مسجدن منٛز تھوڑا قلت پہن لُکن، نتہٕ آسہٕ آز مسجد بٔرۍ بٔرۍ آسان اور لُکھ چھِ کارٕبار ژھٕنان ترٲوِتھ، مگر نٮ۪مازِ ہُنٛد چھُ اہتمام کران، وضوٗ چھُ اہتمام کران۔ یہِ چھِ نمبر 1 ماہ رمضانٕچ اَسہِ برکت۔ یہِ گژھِ نہٕ کانٛہہ اِنسان دَپُن ذٔریعہٕ میٛانہِ سۭتۍ گوٚو یہِ، ایسا نہیں۔ اگر اِنسان سٕنٛدِ کوٗشِش سۭتۍ آسہِ ہا گژھان، تیٚلہِ گژھِ ہا برابر ؤریَس یہِ۔ دراصل چھُ شیطان بنٛد گژھان۔ یہِ چھُ اَمِچ اکھ عملی پریکٹِکل میلان ثبوٗت اکھ۔ صحیح۔ اِنسان سٕنٛدِ کوٗشِش سۭتۍ چھُنہٕ یہِ گژھان۔ اگر أہنٛزِ کوٗشِش سۭتۍ گژھِ ہے، تیٚلہِ گژھِ ہے باقین رٮ۪تن تہِ۔ بیسِکلی چھِ یہِ ماہ رمضانٕچ فضیلت، ماہ رمضانٕچ عظمتھٕے یِژھٕے کہِ کیازِ شیطان گٔے گۄڈَے بنٛد۔ گوٚو ییٚمہِ ساتہٕ شیطان بنٛد گٔے، أمۍ سٕنٛدِس دِلس پٮ۪ٹھ یِم زن اثرات چھِ آسان ابلیسی یا نفسہٕ سُنٛد کنٹرول چھُ آسان ابلیس سٕنٛدِ اَتھس منٛز، تَتھ چھُ کمزوری یِوان۔ سُہ چھُ شیطان سٕنٛدِ وسوسہٕ نِش دوٗر روزان۔ گوٚو اِنسان چھُ کھِنچان کُن۔ اور دوٚیِم چھُ ووٚن مےٚ، یہِ چھِ اَمِچ عظمتھٕے یِژھٕے کہِ لوگ کھینچے جا رہے ہیں، لوگ اہتمام کرتے ہیں اس کا، تہٕ لہذا یہِ چھُ ماہ رمضانٕچ فضیلت۔ مگر وۄنۍ دیُت اللہ تعالیٰ ہن اَسہِ موقعہٕ، موقعہٕ دیُتُن کہِ مےٚ ہسا کٔرۍ تۄہہِ ماہ رمضانس منٛز یہِ شیاطیٖن کٔرۍ مےٚ بنٛد۔ بے شک۔ یہِ ہسا چھُ ماہ رمضانٕچ فضیلت تہِ اَکہِ۔ دوٚیمہِ طرفہٕ ہسا چھُس بہٕ یژھان تُہۍ گٔژھِو مُتقی بنٕنۍ۔ مگر مُتقی بننس منٛز چھُ تۄہہِ بٔڑ بار رُکاوٹ زٕ چیٖز، سُہ گوٚو شیطان تہٕ نفس۔ تقویٰ شعار پرہیزگار بننس منٛز چھِ زٕ چیٖز تۄہہِ بٔڑ بار رُکاوٹ، سُہ گوٚو شیطان، بیٚیہِ گوٚو نفس۔ بے شک۔ شیطان کرن بنٛد بہٕ، نفس کٔرِہُن بنٛد تُہۍ۔ اللہ۔ شیطان کرن بہٕ بنٛد، مگر نفس کٔرِہُن تُہۍ بنٛد۔ شیطان کوٚر خۄدایَن بنٛد۔ اور ییٚلہِ تٔمۍ بنٛد شیطان کوٚر، تَمیُک عملی ثبوٗت میلیو، لُکھ گٔے نٮ۪مازن کُن رٲغب۔ مگر وۄنۍ چھُ سوال، نفس کِتھ پٲٹھۍ کرون وۄنۍ بنٛد؟ اَسہِ چھُ تھوٚمُت یاد نفس بنٛد کرُن گوٚو صرف کھٮ۪ن چٮ۪ن بنٛد کرُن۔ یہِ چھِ اَسہِ بٔڑ بار پرابلم۔ بے شک۔ زٕ چیٖز چھِ ضروٗری۔ أسۍ چھِ روزدار روزان، پتہٕ چھِ أسۍ نٮ۪ماز تہِ پران، پتہٕ چھِ أسۍ تلاوت تہِ کران، باقٕے چیٖز تہِ کران، مگر اَمے ہوت سۭتۍ اَندِ نہٕ۔ یوٗتاہ گۄناہ ترٛاونس ثواب، تیوٗتاہ چھُ نیکی کرنس ثواب۔ اللہ اکبر۔ تیوٗتاہ چھُ نیکی کرنس ثواب۔ ثواب کِہیٖنۍ تہِ، اگر گۄناہ ترٛاونس چھُ۔ 1000 نیکی بیٚیہِ اکھ گۄناہ ترٛاوُن۔ اللہ۔ اس سے بھی بڑا درجہ ہے۔ گۄناہ ترٛاوُن چھُ مین چیٖز۔ تقویٰ مطلبٕے گوٚو بچُن، پرہیز کرُن۔ مین وجہ کیٛاہ چھُ؟ سانٮ۪ن جوانن یا سانٮ۪ن کورٮ۪ن یا یِم آز اہتمام کران چھِ، یِم چھِ اہتمام کران، نمازن تہِ کوٚرُکھ اہتمام، باقین چیٖزن تہِ کوٚرُکھ اہتمام، تلاوت تہِ، مگر گُناہ نہیں چھوڑتے۔ یوٚتام نہٕ اِنسان گُناہ ترٛایہِ، گُناہ چھُ اِنسان روزان لگاتار کران۔ مثلاً، بے شعوٗری منٛز چھِ دَپان، "ذرا اَسہِ چھُنہٕ گۄناہٕے گژھان"، مگر گُناہ ہوتے رہتے ہیں۔ اگر أسۍ غٲبتُک گُناہ وٕچھو، یہِ کوٗتاہ بوٚڑ چھُ۔ یَتھ بار بار قرآن پاک واضح فرماوان چھُ، ییٚمۍ غٲبت کٔر، سورہ حجرات منٛز واضح، تٔمۍ کھیوٚو پننِس مردٕ بٲے سُنٛد ماز۔ یہِ کوٗتاہ بوٚڑ گُناہ کبیٖرہ آو یہِ قرار دِنہٕ۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ پسنٛد کران بہٕ کھٮ۪مہٕ مردٕ بٲے سُنٛد ماز؟ یہِ کوٗتاہ خطرناک گُناہ۔ سیوٚد مردٕ بوے، أمِس کرِ پسنٛد کانٛہہ أمۍ سُنٛد ماز کھٮ۪ون؟ لیکن حضور قرآن پاک فرماوان، ییٚمۍ غٲبت کٔر، أمۍ کھیوٚو سیوٚد سیوٚد مردٕ بٲے سُنٛد ماز۔ یہِ کوٗتاہ ناپسنٛد گُناہ کوٚر خۄدایَن تَتھ بیان کہِ تُہۍ کیٛازِ چھِو نہٕ غور کران، تُہۍ کیٛازِ چھِو نہٕ پننِس پانس سونٛچان کہِ یہِ کوٗتاہ خطرناک گُناہ چھِو تُہۍ کران؟ یعنی سیوٚد سیوٚد چھِو تُہۍ زن مردٕ بٲے سُنٛد ماز کھٮ۪وان۔ اور یہ تو چلتا ہی رہتا ہے، یہِ گُناہ چھِنہٕ أسۍ ترٛاوان۔ أسۍ چھِنہٕ وَنان ٹایم پاس کَرو، بیٖٹھۍ کُنہِ جایہِ دُکانَس پٮ۪ٹھ، مکان، کُنہِ جایہِ پَتہٕ بیٖٹھۍ، کٔر أکۍ سٕنٛز تہِ کَتھ، بیٚیہِ سٕنٛز تہِ کَتھ۔ اب بتاؤ گناہ کتنا خطرناک ہم کر رہے ہیں۔ پَتہٕ کَتہِ چھُ نوٗر اَسہِ نیران؟ أسۍ چھِ تِلاوت تہِ کَران، أسۍ چھِ روزدار، مگر یُس زَن تُہۍ وۄنۍ ٲسِو پَران، یہِ نوٗرٕے چھُنہٕ برقرار روزان۔ یہِ ییٚلہِ نہٕ میلیو، یہِ کَتہِ روزِ برقرار؟ اور کَتہِ میلُن تہِ یہِ؟ یہ ابھی ملا ہی نہیں ہے، بلکہ اندر سے جو نور تھا وہ بھی نکلتا جا رہا ہے۔ گناہ کرنے سے انسان کا نور ختم ہو جاتا ہے۔ اول چیٖز چھُ، گۄڈٕنِچ چیٖز چھُ اَسہِ، ییٚلہِ أسۍ نوٗر رَٹو، گۄڈٕ گژھو رَٹٕنۍ، گۄڈٕ چھُ یہِ أمِس۔ دوٚیِم گژھِ پَتہٕ یہِ تَگُن بَچاوُن۔ رَٹُن گوٚو، ژےٚ کٔرٕتھ عبادت تہِ، باقٕے چیٖز گوٚو یہِ ٹھیٖک، مگر وۄنۍ چھُکھ نہٕ ژٕ بَچاونٕے یہِ۔ تۄہہِ دٔپِو کِتھ پٲٹھۍ؟ بہٕ دِمہٕ سادٕ سِمپٕل مِثال اَکھ۔ اگر اَسہِ واٹر ٹینک چھِ آسان، اَسہِ چھُ اَتھ منٛز آب پٮ۪وان سٹور کَرُن۔ آب چھُ پٮ۪وان اَسہِ اِن پُٹ پٮ۪ٹھ کَنۍ ترٛاوُن، اَتھ منٛز گوٚو آب جمع۔ اگر أسۍ تَلہٕ کَنۍ سٲری نَلکہٕ یَلَے تھاوو، اَتھ منٛز روزِ آب؟ کچھ بھی نہیں۔ گوٚو پٮ۪ٹھ روزِ وَسان آب، مگر تُہۍ روزِ خٲلی گژھان، ٹینکی خالی رہے گی۔ بلا تشبیہ یِہوٚے مِثال چھِ اَکہِ تَمہِ دِلٕچ روزان، یَتھ نوٗر وَسان چھُ، مگر گۄنہٕکۍ نَلکہٕ چھِ یَلان۔ گۄناہ چھُ گژھان اور یہِ نوٗر چھُ ضایع گژھان، یہِ چھُنہٕ روزنٕے، یہِ چھُنہٕ رُکنٕے دِلَس منٛز۔ اَوَے موٗجوٗب چھِنہٕ سٲنۍ دِل تبدیٖل گژھان کینٛہہ۔ اَوَے موٗجوٗب چھَنہٕ سٲنۍ روحٲنی کیفیت چینج گژھان کینٛہہ۔ مین وجہ چھُ ہمارے دل میں نور اگر اترتا بھی ہے، وہ رکتا نہیں۔ لہذا بڑی بات یہ ہے کہ مےٚ دِژ اَکہِ گۄنہٕچ تۄہہِ مِثال، مطلب اَپُز تہِ چھِ أسۍ وَنان، مِلاوٹ تہِ چھِ کران، دھوکہٕ تہِ چھِ کران، یِم چیٖز چھِنہٕ اَسہِ ترٛاوٕنۍ۔ سٲنۍ نظر چھِ ییٖژاہ بِگڑِتھ، اللہ تعالیٰ دِیِن نجات، ہم حرام دیکھتے رہتے ہیں۔ یُس اِنسان موبایل ہی بند کرِ 24 گھنٹن، وہ گناہ سے کیسے بچ پائے گا؟ اللہ تعالیٰ بچٲیِن۔ قرآن پاک چھُ واضح فرماوان، "قل للمؤمنین ان یغضوا من ابصارہم وقل للمؤمنات ان یغضضن من ابصارہن۔" مومن مردن تہٕ زنٮ۪ن ؤنِو پنٕنۍ نظر تھٲیِو بۄن، کانٛہہ بچاو پانَے اَمہِ نظرِ۔ ییٚمۍ نوجوانس نہٕ نظرٕے بچے ماہِ رمضانس منٛز تہِ، پتہٕ کتہِ میول أمِس نوٗر؟ ییٚلہِ نہٕ نوٗرٕے میلیو، یہِ کتہِ روزِ برقرار؟ لہذا گۄڈٕ چھُ سونٛچُن اَسہِ، اَوَے فرمو حضور علیہ الصلوۃ والسلام، مشہوٗر حدیث مبارک، فرمووُکھ، "من لم یدع قول الزور والعمل به فلیس للہ حاجۃ ان یدع طعامہ وشرابہ۔" ییٚمۍ اِنسانن اَپُز وَنُن یا غلط کَرُن ترٛوو نہٕ کینٛہہ، پتہٕ روٗد روزدار، کٕہٕنۍ ضروٗرت چھَنہٕ اللہ تعالیٰ ہس، یہِ ژھٕنہِ یِم روزٕ، یعنی یہِ ژھٕنہِ کھٮ۪ن چٮ۪ن ترٛٲوِتھ، کچھ بھی نہیں ملتا ہے، فاقہ اور کچھ نہیں ملتا ہے۔ لہذا اَسہِ پَزِ أتی غور کَرُن کہِ أسۍ چھِنہٕ وُتریمٕتۍ کینٛہہ، اَسہِ چھِ روزٕ تہِ تھٲومٕژ، اَسہِ چھِ تِلاوت تہِ کٔرمٕژ۔ ہُتہِ اللہ تعالیٰ فرموو، "لعلکم تتقون"، تاکہِ تُہۍ بٔنِو تقوا وٲلۍ۔ روزٕ دِژمو مےٚ اَمہِ موٗجوٗب، تاکہِ تُہۍ بٔنِو تقوا وٲلۍ۔ گوٚو، اَسہِ چھَنہٕ تِم روزے دَرِمَژٕ۔ آ، بے شک۔ مۄکلیو، ژھوٚر دیُن۔ ییٚلہِ رۄب وَنہِ، مےٚ ہسا دِژ اَمہِ موٗجوٗب تُہۍ بٔنِو مُتقی۔ اَمہِ سۭتۍ بَنہِ اِنسان مُتقی بَنہِ۔ پروردگار چھِ یہِ بَنہِ، تُہۍ بٔنِو پرہیزگار۔ لعلکم تتقون، تُہۍ بٔنِو پرہیزگار۔ یہ اللہ کا دیا ہوا نسخہ ہے۔ تو پتہ چلا، اگر أسۍ مُتقی بنے نہٕ، اَسہِ چھَنہٕ تِم روزے دَرِمَژٕ۔ یہ رۄبن دِژے، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار۔ تو پتہ چلا، ہم پرہیزگار کیوں نہیں بنے؟ پرہیزگار مطلب گوٚو، یہِ گژھِ دٲیمی نٮ۪مٲزۍ بنُن۔ مُتقیٖنن ہٕنٛز چھُ صفت اللہ تعالیٰ بیان کران سورہ بقرہ منٛز دوٚیمہِ آیہِ منٛز، الذین یؤمنون بالغیب ویقیمون الصلاۃ ومما رزقناہم ینفقون۔ گوٚو تقواہس منٛز چھُ اکھ خاص چیٖز، یہِ چھُ أمِس چھُ یقیٖن غٲبس پٮ۪ٹھ گژھان، خۄدایس پٮ۪ٹھ یقیٖن گژھان۔ الذین یؤمنون بالغیب، اَسہِ چھُ گۄڈٕ خۄدٕے مٔشروومُت، اَسہِ چھَنہٕ پَیی معاذ اللہ توٚت وٲتۍ خۄدا چھا نہ چھا۔ اور نٮ۪مازن ہٕنٛز چھَنہٕ کَتھٕے۔ مۄکلیو۔ گوٚو، اَسہِ چھُ غور کَرُن، کَتہِ تام چھِ اَسہِ یہِ کٔمی روٗزمٕژ۔ تقوا کیٛازِ میلیو نہٕ اَسہِ؟ دٲیمی نٮ۪مٲزۍ کیٛازِ بنے نہٕ أسۍ؟ یہِ نوٗر برقرار کیٛازِ توٚگ نہٕ اَسہِ تھاوُن؟ ہمیں کہیں کوتاہی ہوئی ہے۔ اگر اَسہِ بٮ۪مٲرۍ ٹھیٖک گٔے نہٕ کینٛہہ، شاید ہمیں، اَسہِ کوٚر نہٕ پرہیز کینٛہہ۔ صحیح۔ شاید اَسہِ کھیوٚو نہٕ دوا ٹایمَس پٮ۪ٹھ کینٛہہ۔ کَتٮ۪تھ تام چھِ کوتاہی گٔمٕژ۔ ہاں؟ یہ علاج ہے اس کا۔ اللہ تعالیٰ فرماوان، تقوا گزار بناونہٕ خٲطرٕ دِژ مےٚ روزٕ۔ یہ رب نے دیا، یہِ ما چھُ بدل کانٛہہ وَنان؟ یہِ ما چھُ دُنیہٕکۍ کٲنٛسہِ معالجی سُنٛد نُسخہٕ، یہِ چھُ اٹکل پِچُو وَنو أسۍ، یہِ چھُنہٕ قطعی کینٛہہ۔ یہِ چھُ ظنی یا یہِ چھُ خیٲلی وَنو، گژھِ نہ گژھِ، یہ وہ بات نہیں ہے، یہ رب کا دیا ہوا نسخہ ہے۔ میں نے جو روزہ دیا ہے، بس تم کو اس سے تقویٰ ملے گی، ملے گی۔ مگر شرط یہ ہے کہ تم وہ روزے رکھو جو میں چاہتا ہوں۔ وہ روزے تمہیں رکھنے پڑے۔ جب تم نے جھوٹ بھی بولا، حرام بھی کھایا، ملاوٹ بھی کیا، دھوکہ بھی دیا، وقت ضائع بھی کیا، فضول کام بھی کر لیے، تو پتہ چلا تم نے وہ روزے نہیں رکھے۔ اوے موٗجوٗب چھُ روزن تہِ آمٕتۍ ترٛےٚ درجہٕ لیکھنہٕ، خاص، عام، خاص تہٕ خاص۔ عام روزٕ گٔے یِمے، یُس مےٚ حدیث مبارک عرض کوٚر کہِ کینٛہہ لُکھ چھِ روزدار روزان، کھٮ۪ن چٮ۪ن کرن بنٛد، ازدوٲجی تعلقات تہِ کرن بنٛد، مگر گۄناہ ترٛایہِ نہٕ۔ مۄکلے، یہِ چھُ، یِمن چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ میلان روزن منٛز۔ یِم تھاون تلاوت تہِ کرن، وضوٗ تہِ بناون ٹایمہٕ پٮ۪ٹھ، یِن تہِ، مگر اَپُز ہُم گۄناہ ترٛٲیِکھ نہٕ کینٛہہ، کچھ بھی نہیں ملے گا۔ رمضان شریف گُزرِ، یِم آسن بیٚیہِ خٲلی۔ یِمن میلہِ نہ نوٗر، نہ ہدایت، نہ تقویٰ، کچھ بھی نہیں۔ اور جو مل وہ رہا، اکثر لُکن چھِ سۄے حال۔ اور دوٚیِم خاص آیہِ لیکھنہٕ، امام غزالی رحمۃ اللہ علیہ فرمان، دوٚیِم طبقہٕ چھُ یِم نہٕ صرف کھٮ۪ن چٮ۪ن یوت بنٛد کرن، کھٮ۪ن چٮ۪ن چھُ اکھ آیڈیا اکھ، ہے انسان وٕچھ سا حُکمِ خدا کیٛاہ چھُ۔ ژےٚ ہسا چھُکھ حُرمہِ خۄدایَس پٮ۪ٹھ تھاوان، حلال کران چھُ بنٛد، حرام نِش کوٗتاہ چھُے ژےٚ بچُن؟ یہِ چھُ اکھ ذہن اکھ دِوان، فکر اکھ دِوان، دعوتِ فکر چھِ یِہوٚے۔ حلال چیٖز کوٚرُتھ ژےٚ حُکمِ خۄدایَس پٮ۪ٹھ بنٛد، حرام کوٗتاہ چھُے ژےٚ وۄنۍ بنٛد کرُن؟ آپ کو غور کرنا چاہیے۔ اور وۄنۍ یِم خاص لُکھ چھِ، اکھ گٔے عام، مۄکلیو، تِم چھِنہٕ بیکار، اللہ تعالیٰ رٔچھِن۔ دوٚیِم، یِم زَن خاص، یِم چھِنہٕ صرف کھٮ۪ن چٮ۪ن یوت بنٛد کران، یِم چھِنہٕ صرف ازدوٲجی تعلقات بنٛد کران، یِم چھِ شروٗعات کران، یِم چھِ پنٕنۍ نظر روزدر تھاوان، یِم چھِ پنٕنۍ زبان روزدر تھاوان۔ روزٕ کیٛاہ گٔے؟ رُکنا۔ صوم معنی گوٚو رُکنا۔ کُنہِ چیٖز نِش، کَمہِ نِش رُکُن؟ ییٚمہِ نِش أسۍ خۄدایَن رُکٲے۔ بے شک۔ خۄدایَن دوٚپ، "مَسا کھیٚیِو دۄہلہِ"، ہم رُک گئے۔ مگر خۄدایَن دوٚپ، "یہِ اَپُز مہٕ ؤنِوٕے۔" خۄدایَن ووٚن، "یہِ حرام مہٕ کھیٚیِوٕے۔" خۄدایَن ووٚن، "یہِ غلط مہٕ وٕچھوٕے، غلط مہٕ ؤنِوٕے، غلط مہٕ کٔرِوٕے۔" گوٚو، یِم زَن خاصَن ہُنٛد روزٕ چھِ، تِم چھِ یِمو چیٖزو نِش پَنٕنۍ نظر رُکاوان، کَن رُکاوان، اَتھٕ رُکاوان، زبان رُکاوان، پَنٕنۍ کھۄر رُکاوان یِمو نِش۔ اور یہِ چھِ خاصَن ہُنٛد روزٕ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ قبوٗل۔ اور یِمنٕے منٛز کٔرِنۍ، اگر کم از کم یِمَن لُکَن منٛز تہِ دٲخل گژھو، یہ بھی ہمارے لیے بہت بڑی بات ہے۔ بے شک۔ اور خاص الخاص، آخری کتھ اکھ رحمہ اللہ عرض، خاص الخاص فرمووُکھ، خاص الخاص گٔے تِم لوٗکھ یِم نہٕ صرف کھٮ۪ن چٮ۪ن، ازدواجی زندگی، ازدواجی تعلقات تہٕ صرف پنٕنۍ حواسِ خمسہٕ یوت رُکاوان چھِ کینٛہہ، بلکہِ یِم چھِ پننٮ۪ن خیالاتن تہِ روزدر تھاوان۔ گوٚو، یُس زن پانٛژھ چیٖز رُکاوِ مُمکِن، أمِس چھُ خیالس منٛز کُنہِ ساتہٕ گۄناہ خیال ہٮ۪کان یِتھ، گۄناہُک خیال، مگر کران چھُنہٕ یہِ، خیال چھُ یِوان۔ مگر یُس وۄنۍ اخص الخاص، تِم چھِ یہِ تہِ رُکاوان، تِم چھِ خیالس تہِ تھاوان روزدر۔ بے شک، سبحان اللہ۔ تِم چھِ پننٮ۪ن تصوراتن تہِ تھاوان روزدر۔ تِم چھِنہٕ پننٮ۪ن خیالن منٛز تہِ کُنہِ قٕسمُک کانٛہہ گۄناہ دِوان اننہٕ۔ اور اگر تِمن خیالس منٛز یی گۄناہ، تِم دپن، "اسہِ پھُچہِ روزٕ، مۄکلے، یِم چھِنہٕ روزے۔" لہذا اتٮ۪س چھُ مےٚ ضروٗری نۄقطہٕ کرُن، کینٛہہ لُکھ چھِ آز کالہٕ پٮ۪ٹھ صُبحس تام غوثِ پاکس برابر بنان، دۄن ژورن دۄہن نٮ۪ماز پٔرِتھ۔ ایسی بات نہیں ہے، یہِ چھُنہٕ دۄیو ژورو سۭتۍ نٮ۪ماز انسان غوثِ اعظم بنان کینٛہہ۔ کینٛژھو لُکھ چھِ کمپیرزن کران یتھ حظ عمرِ، دپان، ہے، اگر تِمن 70 ؤری عمر ٲس، مےٚ زن گٔے 60 ؤری، گوٚو 10 ؤرین گوٚوُس بہٕ نٮ۪مازِ برونٛٹھ۔ تٔمِس چھَنہٕ پَیی سٲنۍ نٮ۪ماز کَتھ لایق چھِ۔ ان کا ایک سجدہ اور ہمارے کروڑوں سجدے بھی برابر نہیں ہو سکتے ہیں۔ لہذا تِہُنٛد مقام چھُ بلند۔ بہرحال، اَسہِ پَزِ غور کَرُن، أسۍ کیٛازِ چھِنہٕ پَتہٕ ییٖژ محنت رٮ۪تَس کرنہٕ باوجوٗد۔ اور ٲخری کَتھ کَرٕ دِوان آوُس، ثابت قدم۔ آ، ثابت قدم چھُ لٲزمی۔ اور اللہ تعالیٰ فرموو، "ان الذین قالوا ربنا اللہ ثم استقاموا"۔ یِم لُکھ ونان چھِ سون رب چھُ اللہ، ثم استقاموا، ونُن چھُ یہِ سہل، مگر استقامت چھَنہٕ، ثابت قدمی چھَنہٕ۔ ثابت قدمی منٛزٕے چھُ تھوڑا بہت مُشکلات گۄڈٕنٮ۪تھ یِوان اِنسانَس۔ أمِس چھُ تکلیٖف برداشت کَرُن۔ اگر یہِ آز تام، اگر تُہۍ غور کٔرِو، آز چھِ أسۍ تقریٖباً ییٚلہِ جلدی جلدی 11 بجے برونٛٹھ چھِنہٕ آز شۄنٛگان لُکھ کینٛہہ۔ 3 بجے اٹھنا پڑتا ہے، 11، 1، 2 تہٕ 3۔ مےٚ باسان زیادٕ کھۄتہٕ زیادٕ چھِ 4 گٲنٛٹہٕ اِنسانَس آز نیٚنٛدٕر یِوان، یا بجاے اگر کانٛہہ 3:30 یِوان، 4:30۔ مگر تَمہِ پَتہٕ چھُ آز 3:30 کھڑا گوٚمُت۔ 3:30 کھڑا گٔژھِتھ چھُ یہِ دۄہَس کٲم تہِ پَتہٕ کَران۔ شامَس بیٚیہِ آسان اَصٕل پٲٹھۍ سُستی۔ اَتھ چھُ اَسہِ غور کَرُن۔ مَران چھُنہٕ اِنسان سُلہِ وۄتھنہٕ سۭتۍ کینٛہہ، بلکہِ یُس اِنسان سُلہِ وۄتھنُک عادت، أمۍ سُنٛد صحت چھُ صحیح روزان، أمۍ سُنٛد جسمٲنی قوت چھُ سلامت روزان، ہر لحاظ چھُ ٹھیٖک روزان، دٮ۪مٲغی طور، جسمٲنی طور، روحٲنی طور، قلبی طور۔ لہذا یہِ چھُ اَسہِ اَکھ وہم اَکھ، اگر بہٕ سُلہِ ووٚتھُس مےٚ کیٛاہ بَنہِ؟ نہیں، ایسا نہیں۔ یہِ وہم چھُ نٮ۪بر کَڑُن، أمِس چھُ ثٲبت قدم روزُن۔ سُلہِ وۄتھِ یہِ۔ یِتھ پٲٹھۍ یہِ آز، اگر یہِ آز ترٛاوُن چھُ دُکان، أمِس چھُنہٕ نۄقصان گژھان کینٛہہ، یہِ چھُ نیران پَران نٮ۪ماز۔ دُلۍ کھٲیِو منٛز چھُ سونٛچان یہِ، ہے، اگر مےٚ یہِ کانٛہہ گرٛاکھ آو، مےٚ کیٛاہ بَنہِ؟ نۄقصان گژھِ۔ ییٚلہِ نہٕ ہُتھ منٛز نۄقصان گوٚو، آز کیٛازِ گژھِ نۄقصان؟ یہ اللہ سے سودا کرو نا، توکل کرو، تم دیکھو، اللہ کہتا، تم میری طرف ایک قدم آ جاؤ، میری رحمت تمہاری طرف 10 قدم آ جائے۔ ژٕ یِکھ وارٕ وارٕ، میٲنۍ قدم، میٲنۍ رحمت یی دَوان دَوان ژےٚ کُن۔ لیکن اَسہِ چھُنہٕ یقیٖنٕے روزان یِمن چیٖزن پٮ۪ٹھ، اَسہِ پَزِ غور کَرُن، أسۍ چھِ بے یقیٖن پانَے گٔمٕتۍ۔ اور ثٲبت قدم روزن انشاءاللہ۔ بیٚیہِ چھُ، چوٗنٛکہِ رمضان شریٖف چھُ 30 دۄہ، مگر زیادٕ پَہَن چھُ کم از کم 40 دۄہ۔ اکثر آسہِ تۄہہِ بُزرگو وٕچھمُت یا 40 چِلہٕ، اَتھ چھُ بڑٕ اہمیت اِسلامَس منٛز آمٕژ دِنہٕ۔ کم از کم 40 دۄہ گوٚژھ اِنسان توتہِ لگاتار کَرُن۔ أسۍ چھِ 29مہِ دۄہہِ چھُٹی۔ چھُٹی کران، بِلکُل۔ لہذا بہٕ کرٕ پنٕنۍ گُزٲرِش جوانن، کم از کم بیٚیہِ 10 دۄہ بڑٲیِو وۄنۍ۔ کم از کم بیٚیہِ 10 دۄہ کٔرِنۍ یہِ محنت۔ یُس زَن أسۍ انشاءاللہ، 40 دۄہ گژھِ میعاد پوٗرٕ تہٕ پتہٕ گژھِ مےٚ چھُ یقیٖن انشاءاللہ، کیٛازِ اِسلامَس منٛز چھِ 40 دۄہَن بڑٕ اہمیت۔ اگر یِم بیٚیہِ 10 دۄہ بڑایَن، مُمکِن چھُ، کیٛازِ اکثر وٕچھِو تُہۍ، دوٚیمہِ دۄہ چھِ کٔمی گژھان نٮ۪مازِ۔ بے شک۔ فوراً یُتھُے یہِ نٮ۪ماز گٔے، اَتے پٮ۪ٹھ چھِ کٔمی۔ شامَس چھِ آسان وۄنۍ بیٚیہِ واتن تِمے کینٛہہ نٮ۪مٲزۍ یِم زَن آسان چھِ مستقل طور دٲیمی۔ لہذا اَوَے کَرٕ بہٕ پنٛنٮ۪ن جوانَن گُزٲرِش، اگر یِم یَژھان چھِ، مُمکِن چھُ، ہو سکتا ہے بہٕ دِمہٕ نہٕ حتمی یقیٖنی کینٛہہ، مگر اُمید تھاوٕ بہٕ انشاءاللہ، اگر بیٚیہِ 10 دۄہ یِم بڑایَن اَتھ رمضان شریٖفَس، مُمکِن 40 دۄہ اگر برابر گژھن، کیٛازِ 40 دۄہَن چھُ اکثر بُزرگو چِلہٕ تہِ دِوان چھِ 40 دۄہ، یا حضور علیہ الصلوۃ والسلامَس نِش چھُ ثٲبت کہِ یُس 40 دۄہ لگاتار تکبیٖرِ تحریمہ سۭتۍ جماعت پَرِ، سُہ چھُ یِوان لیکھنہٕ بری از جہنم۔ 40 دۄہ چھُ اَتہِ تہِ وَنان، یُس لگاتار تکبیٖرِ تحریمہ سۭتۍ نٮ۪ماز کَرِ شروٗع، یعنی جماعت نٮ۪ماز کَرِ قٲیِم۔ لہذا بہٕ کَرٕ گُزٲرِش، اگر یَژھان چھِ عیٖذ پَتہٕ تہِ گٔژھۍ أسۍ قٲیِم دٲیِم روزٕنۍ، 5، 10 دۄہ ہُرراے، 10 دۄہ ہُرراین تقریباً بیٚیہِ، تاکہِ مُمکِن چھُ 40 دۄہن اگر أسۍ لگاتار روٗدۍ یہِ عمل کران، اللہ تعالیٰ ما کرِ اَمہِ کہِ برکت أسۍ مستقل ثٲبت قدمی انشاءاللہ تعالیٰ۔ انشاءاللہ عز و جل۔ ناظریٖن، یِمو ناظریٖنو یہِ کتھ بوٗز کہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ماہِ رمضان پتہٕ ثٲبت قدم روٗزِتھ، انشاءاللہ اُمید چھِ کہِ بِلکُل آسہِ دِل مطمئن سپدیومُت۔ دِل چھُ یژھان کہِ واریاہ کتھٕ کرو حضور غازی ملتن سۭتۍ، مگر چوٗنٛکہِ وقت چھُ ییٚتھس دامن گیٖر، تہٕ ییٚتھس نِمو أسۍ ییٚمہِ پروگرامُک اکھ ٲخری سوال، اکھ ٲخری گُزٲرِش، اکھ ٲخری عرض اکھ تُہنٛدِس دربار۔ حضرت، چوٗنٛکہِ الحمدللہ وۄنۍ چھِ عیٖد یِوان واجِنۍ، حضوٗرن ہُنٛد عیٖدِ ہُنٛد پیغام کیٛاہ آسہِ اُمتِ مُسلمہ خٲطرٕ، آل جموں اینڈ کشمیر تحریٖک سعودی عربیہ خٲطرٕ؟ ماشاء اللہ، یہِ کرٕ بہٕ عرض، البتہ منٛزس گٔے مےٚ اکھ کتھ ضروٗری گُزٲرِش کرٕنۍ، اگر تُہُنٛد آسہِ وقتٕچ اجازت۔ تہٕ سُہ گوٚو یہِ کہِ لیلۃ القدر ونیو تۄہہِ، اتھ منٛز کیٛاہ پزِ کرُن، اعمال کیٛاہ چھِ۔ اکھ عمل ونہٕ بہٕ ضروٗری، سُہ گوٚو یہِ کہِ واریاہن احادیثن اندر چھُ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، تٔمِس بنہِ نہٕ لیلۃ القدر اندر تہِ بخشش کینٛہہ، یا یُس عٲدی شرٲبی آسہِ، تٔمِس تہِ بنہِ نہٕ کینٛہہ، وغیرہ وغیرہ۔ لہذا بہٕ کرٕ گُزٲرِش، یِم تہِ قیام اللیل یژھن کرُن یتھ لیلۃ القدر منٛز شب بیدٲری، تِمن پزِ گۄڈٕ والدین رٲضۍ کرٕنۍ۔ اگر کٲنٛسہِ چھُ ناراض، تِمن پزِ تِمن نِش گژھُن، معذرت کرٕنۍ، معٲفی منٛگٕنۍ یورے۔ حضور، ییٚتھس یژھٕ بہٕ تۄہہِ اکھ بے ادبی معٲفی، ییٚتھس رُکاوُن۔ واریاہ تِم جوان چھِ سٲنِس معاشرس منٛز، اگر تِمن ونو کہِ مٲلِس ماجہِ دِیِو معٲفی، وہ وہاں سے یہ بولتے تھے، مطلب، تِم چھِ بالکل فوراً یہِ کتھ ونان اورٕ کہِ سُہ گوٚژھ مول تتھ لایق آسُن، ییٚمِس معٲفی ہٮ۪مو۔ یہِ سوال چھُ تُہُنٛد جینوَن، بالکل حقیٖقت چھِ یہِ۔ مگر اگر کٲفِر مول موج تہِ آسہِ، کٲفِر تہِ، مُسلمان سٕنٛز چھَنہٕ کَتھٕے، کٲفِر مٲلِس ماجہِ ہُنٛد تہِ چھُ حق اولادَس پٮ۪ٹھ۔ کُفر، اَمہِ کھۄتہٕ بوٚڑ گۄناہ کُس؟ اَمہِ کھۄتہٕ بوٚڑ گۄناہ چھُنہٕ کٕہٕنۍ۔ اولادَس چھُ باسان، مےٚ کھیوٚو مٲلۍ ماجہِ حق، یِہوٚے چھُ بوٚڑ چیٖز۔ أمۍ نسا، أمۍ کوٚر مےٚ سۭتۍ مِس بِہیوِیَر، یا میٲنۍ گرٕ واجنہِ سۭتۍ کوٚر پٔتمہِ پھِرِ کینٛہہ۔ یِم چیٖز چھِ عام وٕچھان سماجَس منٛز أسۍ۔ اَمہِ موٗجوٗب یہِ گژھِ مول موج اَتھ لایق آسُن۔ یعنی دُنیٲوی طور گوٚو أمِس نۄقصان أمِس نِش، جیسے حِصہٕ دیُتنَس نہٕ برابر، مکان منٛز دیُتنَس نہٕ جاے، باقٕے چیٖز۔ گوٚو یہِ چھُ اَکھ گۄناہ، غلط۔ بہٕ وَنہٕ نہٕ مٲلۍ ماجہِ کوٚر یہِ صحیح۔ اگر أمۍ بَچَس حق کھیوٚو، أمِس چھُ اَتھ حِساب دیُن۔ أمِس پَزِ حق دیُن بَچَس۔ أمۍ سٕنٛدۍ یِم اصوٗل چھِس، یِتھ پٲٹھۍ مٲلِس ماجہِ ہُنٛد حق چھُ، یِتھَے پٲٹھۍ چھُ بَچہٕ سُنٛد تہِ حق۔ اگر مٲلۍ ماجہِ نافرمٲنی کٔر، خۄداے سٕنٛز بَچہٕ سٕنٛدٮ۪ن حقوٗقن حق تلفی کٔر، اس کا جواب اسے دینا پڑے گا قیامت کے دن، بخشا نہیں جائے گا۔ زٔمیٖنٕکۍ معاملات چھا، تال میلٕکۍ معاملات چھا، یِم زَن بَچَن سۭتۍ روادٲری ہٕنٛدۍ معاملات چھا، کٲنٛسہِ چھِ زٕ بَچہٕ آسان، أکِس سۭتۍ چھُ اَصٕل پٲٹھۍ تھاوان، بیٚیِس سۭتۍ چھُ غلط کران۔ اَکھ نۄش چھُ، أمِس سۭتۍ چھُ ٹھیٖک تعلُقات روزان، بیٚیِس سۭتۍ چھُ مِس بِہیوِیَر کران، أمِس چھُ وَدناوان۔ یہ غلط بات ہے۔ مٲلِس ماجہِ میٲنۍ گُزٲرِش تِمن تہِ، تِمن پزِ قرآن پرُن، تِمن پزِ حدیث پرُن، تِمن پزِ اسلام پرُن، تِمن کِتھ پٲٹھۍ پزِ پنُن سورُے گرٕ اتھس منٛز تھاوُن، کِتھ پٲٹھۍ پزِ گرُک ماحول بہتر بناوُن۔ یہِ چھِ اکھ جینوَن شکایت اکھ۔ مگر امہِ پتہٕ تہِ چھُنہٕ اسلام اجازت دِوان۔ مےٚ ووٚن، دُنیٲوی طور ہیٚکہِ اَسہِ مول موج نۄقصان واتنٲیِتھ۔ کُفرٕ کھۄتہٕ بوٚڑ گۄناہ کُس چھُ؟ کِہیٖنۍ نہٕ۔ کُفرٕ ہیوٚر کُن کٕہٕنۍ گۄناہ۔ بے شک۔ مگر اگر کٲفِر مول موج تہِ آسہِ، تیٚلہِ تہِ چھُ اولادس پٮ۪ٹھ حُکم اس کی خدمت کرٕنۍ۔ البتہ اگر یہِ کُفرس کُن بُلایہِ، تٔتھی یوت چھُ اِنکار کرُن۔ اگر یہِ خۄداے سٕنٛز نافرمٲنی کُن بُلایہِ، تٔتھی یوت چھُ اِنکار کرُن۔ باقٕے ییٚتھس تہِ یہِ حُکم دی یا خدمت چھِ أمِس، وہ آپ کو کرنا پڑے گا۔ ییٚتھس کُفر، مےٚ ووٚن بس، اَمہِ ہیوٚر چھُنہٕ وۄنۍ کِہیٖنۍ۔ لہذا تِمن جوانن کرٕ بہٕ گُزٲرِش، یِم دَپان، ہے، سُہ گژھِ مول موج تَتھ قٲبِل آسُن۔ بہٕ وَنہٕ، تِمن کوٚر مٲلۍ ماجہِ دُنیٲوی نۄقصان، تِمن پَزِ نہٕ یورٕ پننِس پانس اُخبٲوی نۄقصان کرُن کینٛہہ۔ تِمن پَزِ ٲخرت سونٛچُن، اگر یِمن مول موج ناراض روٗد، یِمو کوٚر نہٕ، اگر مٲلۍ ماجہِ یورٕ حق کوٚر نہٕ ادا کینٛہہ، اولادس پٮ۪ٹھ چھُ توتہِ حق تٔمِس ادا کرُن۔ اَمہِ سۭتۍ گژھِ نہٕ بٔری ذِمہ اولاد کینٛہہ۔ ٹھیٖک، مٲلِس ماجہِ چھِ نافہمی، تٔمِس توٚگ نہٕ اولادس حقوٗق دِنۍ، مگر اولادن پٮ۪ٹھ چھِ میٲنۍ ذِمہٕ دٲری، تِمن گژھِ نہٕ توٚتام معاف کینٛہہ، یوٚتام نہٕ تِم پننِس مٲلِس ماجہِ، چلو، کٔرِن اورٕ مول موج غلط، اللہ تعالیٰ دِیِن نجات، کٔرِن سُہ غلط۔ ژٕ کر صبر، ژےٚ دِیہِ اللہ تعالیٰ رٕژ مٔزوٗرۍ تٔمِس، مگر ژٕ گژھ، ژٕ منٛگ معٲفی تٔمِس۔ آپ دیکھ لیجیے، نرمی چھُ رُت پھل۔ نرمی چھُ پھل رُت، یوٗتاہ ژٕ نرمِتھ گژھکھ، یوٗتاہ ژٕ شفقت سان گژھکھ۔ ژٕ مہٕ سونٛچ کہِ میٲنِس مٲلِس ماجہِ غلطی، ژٕ سونٛچ شاید چھِ مے غلطی۔ ژٕ تھاو تٔمۍ سٕنٛدۍ تِم لمحات یاد، ییٚلہِ ژٕ لۄکُٹ اوسُکھ، بچہٕ اوسُکھ، یہِ اوس ژےٚ تُلان، ترٛاوان، پالان، پوٗسان۔ ماجہِ ہُنٛد سُہ لمحہ کر یاد، ییٚلہِ ژٕ شِکمَس منٛز اوسُکھ، سُہ لمحہ کر یاد، یَتھ حضوٗرن فرموو، ییٚلہِ بچس دِوان چھِ موج جنم، یہِ چھُ موت کیو جھٹکو منٛز اکھ جھٹکہٕ آسان۔ یِم چھِ موتٕکۍ جھٹکہٕ أمِس آسان، یہِ چھِ برداشت کران۔ ژٕ چھُکھ شِکمَس منٛز آسان، موج چھَنہٕ ہٮ۪کان کھٮ۪تھٕے کینٛہہ تہِ چانے موٗجوٗب۔ نہ سا یہِ، ژٕ چھُکھ دۄد چٮ۪وان آسان، ژےٚ گژھی نہٕ چھٲتۍ خراب گژھٕنۍ۔ کیٛاہ سا أمِس گٔے ییٚمہِ سٕنٛدِ سۭتۍ چھٲتۍ خراب، بہٕ کھٮ۪مہٕ نہٕ یہِ سیوٚنُے، بَچَس گژھن چھٲتۍ خراب۔ ژٕ کر پانے خیال، مول چھُ راتھ کیُتھ چھُے تکلیٖف ژےٚ کران، مول چھُ وۄتھان، یہِ چھُ حالات ٲسِن کیٛاہ ٲسِن، یہ آپ کو اٹھا کر کے ہسپتال پہنچا دیتا۔ یہِ چھُنہٕ وٕچھان مےٚ ما رَٹن، مےٚ ما دِن چوب، یہ شفقت ہے ماں باپ کی ہوتی ہے۔ لہذا اَسہِ پَزن تِم چیٖز مدِ نظر اَنٕنۍ۔ اَسہِ پَزِ نہٕ أمۍ سٕنٛز اَکھ غلطی، أمۍ کٔر ژےٚ سۭتۍ اَکہِ لَٹہِ کوتٲہی یا کُنہِ زٔمیٖنَس منٛز کوٚر نہٕ، کُنہِ جایہِ کوٚر نہٕ یہِ چیٖز، اس کو ہم کو درگزر کرنا پڑے گا۔ اور یقیٖن چھُ مےٚ انشاءاللہ اگر اولاد شفقت سان، محبت سان مٲلِس سۭتۍ گژھِ، مٲلِس تہِ ترٛایہِ اللہ تعالیٰ رحم دِلَس منٛز، تہٕ یقیٖن چھُ انشاءاللہ ماحول گژھِ بہتر۔ تہٕ لہذا بہٕ کرٕ یِژٕے گُزٲرِش کہِ تمام اولادن تِمن پزِ مول موج رٲضۍ تھاوُن آز، تٔمِس گژھُن، اور انشاءاللہ الرحمن مالٮ۪ن ماجٮ۪ن تہِ کرٕ گُزٲرِش، اگر بچس تِم ناراض چھِ، اگر وۄنۍ بچہٕ آو، ییٚتہِ اللہ تعالیٰ فرماوان، بہٕ چھُس معٲفی دِنۍ پسنٛد کران، تتہِ کیازِ کرِ نہٕ مول موج معٲفی؟ مول موج چھُنہٕ خۄدایَس ہیوٚر کینٛہہ۔ مول موج چھُنہٕ خۄدایَس ہیوٚر۔ خۄداے چھُ واحد القہار، ملک الجبار، سون خالق، سون مٲلِک۔ سُہ تہِ وَنان، دَپان، اگر ژٕ نافرمٲنی کٔرٕتھ، وۄنۍ یِکھ واپس۔ بہٕ کَرنَتھ نہٕ، ٹھُکراوَتھ نہٕ کینٛہہ، بہٕ کَرَتھ نہٕ رد کینٛہہ۔ ژٕ ییٚلہِ واپس یِکھ جُکِتھ، جھکاؤ یہ کر میرے بارگاہ۔ بس، مجھے تیرا جھکاؤ پسند ہے مجھے، باقی چھُنہٕ مےٚ۔ اللهم رب محمد صلى الله عليه وسلم، نحن عباد محمد صلى الله عليه وسلم. الله أكبر. سبحان الله. یہِ چھُ پروردگار قٲدِر چھُ، اَکی اشارٕ سۭتۍ ژھُنہِ سُہ اِنسانَس فنا کٔرِتھ، یُس نافرمٲنی کران، لیکن بخش دیتا ہے، بخش دیتا ہے۔ حضرت ابراہیم علیہ السلام درٛاو اَکہِ دۄہ، اَتہِ وُچھُن اَکھ اِنسان گۄناہ کران اور دوٚپُن، خۄدایا کَرُن ہلاک، یہِ ژھُن اللہ تعالیٰ ہلاک کٔرِتھ۔ ابراہیم سُنٛد دُعا۔ پَتہٕ درٛاو بیٚیہِ اَتہِ، دوٚپُن، خۄدایا، یہِ چھُ کران، یہِ تہِ کَرُن ہلاک۔ پَتہٕ ییٚلہِ وۄنۍ ترٛیٚیِم وُچھُن تہٕ اللہ پروردگار فرموو، ابراہیم، یہِ ہلاکتٕچ دُعا مہ کر میانٮ۪ن بندن۔ یہِ ہلاکتٕچ دُعا مہ کر میانٮ۪ن بندن۔ گویا بندٕ چھُ کُہٕنٛدِ برداشت نٮ۪بر گژھان۔ أمِس اگر یِتھے بچہِ کرِ غلطی، أمِس چھُنہٕ برداشت، أمۍ کیٛازِ کوٚر یہِ؟ لیکن میں والدین سے سوال کرنا چاہتا ہوں، اے بزرگو، یِتھ پٲٹھۍ ژٕ چھُکھ یژھان میون بچہِ گوٚژھ مےٚ وفادار روزُن، یِتھے پٲٹھۍ چھُ خۄدا تہِ یژھان میون بندٕ گژھِ مےٚ وفادار روزُن۔ یِتھ پٲٹھۍ ژےٚ چھُے تکلیف گژھان، چٲنۍ بچن کیٛازِ کٔر نافرمٲنی، یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ناراض گژھان، میٲنۍ بندن کیٛازِ کٔر میٲنۍ نافرمٲنی۔ لہذا ییٚلہِ اللہ تعالیٰ ونان، اے بندو، ژٕ یہِ، ژٕ وٕچھ، بہٕ ٹھُکراوتھ نہٕ ژٕ کینٛہہ، چٲنۍ کۭتیاہ گۄناہ آسن، مگر میانہِ رحمتہٕ کھۄتہٕ بٔڑۍ چھِنہٕ چٲنۍ گۄناہ کینٛہہ۔ وسعت رحمتی علی غضبی، میٲنِس غضبس پٮ۪ٹھ چھِ میٲنۍ رحمت غٲلب۔ ژٕ یہِ مگر، لیکن آتے نہیں، یِنٕچ کر کوٗشِش۔ لہذا بہٕ کرٕ والدینن تہِ گُزٲرِش، ییٚتہِ اللہ تعالیٰ قدیٖر قادر، معٲفی دِنہٕ خٲطرٕ آسان چھُ بندس، تٔمۍ سٕنٛز رحمت پرٛاران، کر یی تہٕ بہٕ دِمس معٲفی۔ تَتہِ پَزِ والدینن تہِ وۄنۍ درگُزر کرُن، اگر کٲنٛسہِ بچس سُہ ناراض چھُ، بچہٕ آو، بابا مےٚ ہسا گٔے غلطی، مےٚ دِ معٲفی، أمِس پَزِ دِل خوشی سان وَنُن، جاؤ میں نے تم کو بخش دیا۔ ییٚلہِ اللہ تعالیٰ بندس دَپہِ، مےٚ بخش مےٚ، کۭژاہ بوٚڑ گۄناہ کوٚرُتھ ژےٚ، مےٚ کوٚر مےٚ معاف، مول موج کُس چھُ پَتہٕ؟ ییٚلہِ نہٕ وۄنۍ مول موج معٲفی کرِ، اللہ تعالیٰ دِیِن، پھر اس کا انجام کیا ہوگا؟ اللہ تعالیٰ دِیِن نجات۔ لہذا بہٕ کرٕ دۄشوٕنی گُزٲرِش، والدین تھٲیِن پانہٕ ؤنۍ رٕتۍ سلوٗک، تَمہِ سۭتۍ چھُ گرُک ماحول تہِ بہتر بنان، گرس منٛز چھِ خۄشحٲلی یِوان۔ خامہٕ خواہ کیٛازِ کرو أسۍ گرُک ماحول خراب؟ معموٗلی معموٗلی چیٖزن پٮ۪ٹھ ہنٛگہٕ تہٕ منٛگہٕ، مول موج تہِ پریشان، اولاد تہِ پریشان، نۄش تہِ پریشان، کوٗر تہِ پریشان۔ لہذا اَسہِ پَزِ گرُک ماحول اسلٲمی ماحول بناوُن، پُر محبت، پُر سکوٗن ماحول بناوُن۔ خاص کر یِمن گرن منٛز دیٖن، نماز، تقویٰ، شریعت، عبادت، تلاوت، درود خوانی چھِ، تِم گرٕ چھِ انشاءاللہ خۄشحال۔ میٲنۍ دردمندان گُزٲرِش چھِ پننٮ۪ن تمام ناظریٖنن، سامعیٖنن، محبیٖنن، اسلام اپنٲیِو، اسلامس منٛز چھِ برکت۔ اور تُہُنٛد روٗد ٲخری سوال بقایا، چوٗنٛکہِ مےٚ کٔر ضمنن یہِ اتھ منٛز ایڈ یِہن۔ تُہُنٛد اوس وۄنۍ عیٖدِ ہٕنٛدِ حوالہٕ کرو مختصر ٲخری گُزٲرِش، چوٗنٛکہِ عیٖد چھِ مُسلمانن اکھ بوٚڑ بارٕ تحفہٕ۔ رمضان شریٖف، یِم لُکھ رٮ۪تس برابر روزدر روٗدۍ، یِمو لُکو گۄناہو نِش پنُن پان بچو، یِم لُکھ مکمل روٗدۍ عبادت کران، تِمنٕے دیُت اللہ تعالیٰ ہن اکھ خوشی ہُنٛد اکھ تحفہٕ۔ اکھ خوشی چھِ تِمنٕے، یِمو روزٕ تھایہِ، یِمو گۄناہ نِش پنُن پان بچو۔ مےٚ چھُ منٛزٕ افسوس گژھان یتھ پٮ۪ٹھ تہِ، منٛزٕ یِوان اسُن تہِ۔ آز چھِ دُہٕلۍ خال تہِ کران افسوس، از گوٚو ہم جدا، اے ماہِ رمضان الوداع۔ بے شک۔ ییٚمۍ نہٕ رٮ۪تس روزے دارِ، سُے کھسہِ وۄنۍ مایکہِ۔ سُے دی کرٛٮ۪کھ، افسوس، از گوٚو ہم جدا۔ یہِ تٔمِس کیٛاہ افسوس؟ افسوس چھُ تِمن لُکن، یِمن پتہ چھِ رمضان شریٖف کۄس عظمت گٔے اَسہِ نِش جدا۔ صحابن اوس شٮ۪ن شٮ۪ن رٮ۪تن روزان امہِ کہِ جدٲیی ہُنٛد تکلیٖف۔ کیٛازِ امِکۍ انوار، امِچ برکت، تُہۍ وٕچھِو، عجیٖب کیفیت چھِ، لذت چھِ نمازن، چاشنی چھِ تلاوتن، اکھ سکوٗن اکھ چھُ۔ انسانس چھُ اکھ عجیٖب کیفیت آز محسوٗس گژھان۔ افطار ٹایم ییٚلہِ واتان، کۭژاہ مسرت چھِ آسان۔ اور صُبحس سُلہِ وۄتھان انسان، مےٚ ووٚن وٕنۍ تہِ، آز چھُ 2 گٲنٛٹہٕ تہِ اگر انسان کرِ آز، 3 بجہِ چھُ آسان، أڑۍ چھِ 2 بجہِ، 2:30 بجہِ پانے آسان کھڑا۔ یہِ کۭژاہ برکت۔ لہذا یہِ چھُ تِمن لوٗکن تکلیٖف گژھان، یِمن واقعی فِکرِ توٚر کہِ مےٚ کۄس رحمت گٔے مےٚ نِش دوٗر۔ لہذا رمضان شریٖف پتہٕ چھُ عیٖد ہُنٛد تحفہٕ تہِ تِمنٕے، واقعی یِمن روزٕ گٔے قبوٗل، یِمن تۄہہِ آسہِ بوٗزمُت واریاہ لَٹہِ غوث پاک یا امیر المومنین فاروق اعظم رضی اللہ عنہ، ییٚمِس شخصیات لُکھ ٲسۍ انتظار کران عیٖد گاہس منٛز، یِم ٲسۍ أنٛدرٕ کنہِ ودان۔ یِم ٲسۍ ودان، یِمن گٔے حضوٗر، تُہۍ کیٛازِ آیِو نہٕ؟ فرموو، تُہۍ کیٛاہ آز کیٛاہ؟ فرموو، آز چھِ عیٖد، آز چھِ خوشی۔ فرموو، عیٖد چھِ تِمن، یِمن روزٕ گٔے قبوٗل۔ عیٖد چھِ تِمنٕے۔ یہِ گٔے یِژھن عظیٖم شخصیاتن ہُنٛد رویہِ۔ اور ہم کیا ہے؟ ہمیں صرف گناہ ہی گناہ ہے، ہمیں اب کتنا رونا پڑے، ہمیں کتنا رونا چاہیے۔ لہذا عید منائن تِم لوٗکھ یِمن عید روزدٔری روٗز، گۄناہو نِش بچے اور تقویٰ گوکھ اختیار، ثابت قدمی گٔیکھ اختیار، صبر گوکھ، مساوات میلے، غریبن کوٚرُکھ مدد اور الحمدللہ یِمن منٛز آیہِ تبدیلی، یِمن منٛز آیہِ تبدیلی۔ تہٕ تبدیلی خوشی چھِ عید انشاءاللہ۔ مےٚ ہسا چھِ مسرت، بہٕ روزٕ وۄنۍ عیٖد پتہٕ تہِ ییٚتہِ پٮ۪ٹھ۔ اور ییٚلہِ کہِ زن مشہوٗر حدیث مبارک چھُ، حضور فرموو، ییٚمہِ دۄہ شیطان چھُ یَلہٕ گژھان، اَمے دۄہ عیٖد دۄہ صُبحن۔ یہِ چھُ دَپان، آز کَرٕ بہٕ تیٖژاہ محنت کہِ رٮ۪تٕچ محنت تھٲو بہٕ یِمن ضایع۔ اور ہو بھی رہا۔ یہِ چھُ اَمہِ دۄہ سورُے رٮ۪تُک زور استعمال کران۔ أکسٕے دۄہس منٛز چھُ یِوان سورُے ضایع کٔرِتھ۔ وۄنۍ کۭتیاہ گۄناہ چھِ اَمہِ دۄہ عیٖد دۄہ گژھان؟ اَمے دۄہ چھِ سٲری گۄناہ لَگان کران۔ کورِ، لٔڑکہٕ، نوجوان، باقٕے چیٖز۔ لہذا گوٚو یِم یہِ محنت ضایع۔ اَوَے موٗجوٗب چھِ اَسہِ خوشی، اَمہِ دۄہ چھَنہٕ نٮ۪ماز کم گژھان، اَمہِ دۄہ چھِ نٮ۪ماز ہُرراونہٕ یِوان۔ اگر وۄنۍ خوشی مناوو، أسۍ گِنٛدِو درٛوٚکِو، مگر اَمہِ دۄہ تھوٚو اللہ تعالیٰ ہن بیٛاکھ نٮ۪ماز اَسہِ۔ گوٚو، أمۍ دوٚپ نہٕ تُہۍ گٔژھِو غٲفِل، بلکہِ أمۍ دوٚپ مزیٖد کٔرِو تُہۍ میون شُکرانہٕ، مزیٖد پٔرِو تُہۍ زٕ رکعت اَمہِ دۄہ زیادٕ نٮ۪ماز، تاکہِ تۄہہِ میلہِ یہِ ذہن کہِ اَسہِ چھُ خۄدایَس کُن جُڑُن۔ گوٚو، اَصٕل کامیٲبی چھِ تِمن، یِم تقویٰ شعار بنے، پرہیزگار بنے، عبادت گُزار بنے۔ لہذا گۄڈٕنیُک چیٖز چھُ، عیٖد چھِ تِمنٕے، یِمن ماہِ رمضان، یِمو واقعی اَمِچ قدر و قیٖمت تھٲو برقرار۔ البتہ اِن جنرل کرٕ بہٕ پوٗرٕ عوامس گُزٲرِش یِہے کہِ عیٖد چھِ أسۍ ہمیشہِ ونان یِہے کتھ کہِ عیٖد چھِ صرف سال۔ عیٖد یۄس زن نبی پاک صلی اللہ علیہ وسلم منٲو شریعت مطابق، سُنتو مطابق، تِتھے پٲٹھۍ پزِ اَسہِ مناوٕنۍ تہِ اَمِچ شریعتن منٛز، سُنتن منٛز اَسہِ تعلیٖم چھِ، سیوٚد سادٕ پٲٹھۍ پنُن کھٮ۪ن چٮ۪ن اہتمام کرُن، نوٚو پلو لاگُن، اَمہِ موٗجوٗب چھُ نبی پاکو لوگمُت، عطر ملٕنۍ، اَمہِ موٗجوٗب چھُ نبی پاکو لوگمُت، سۄرمہٕ لاگُن، اَمہِ موٗجوٗب حضوٗرو لوگمُت، یا مٔدُر چیٖز کھیوٚن صُبحٲے چھُ نبی پاکن، یعنی مومنہِ سُنٛد ہر کانٛہہ قدم گژھِ نبی سٕنٛدِ سُنت مُطابق آسُن۔ یِتھے پٲٹھۍ بہٕ ہسا گژھٕ عیٖد نٮ۪ماز چھِ مےٚ پرٕنۍ، یہِ چھُ نبی پاکن ہُنٛد حُکُم، یہِ چھُ اِسلامُک حُکُم اَسہِ، بہٕ پرٕ نٮ۪ماز۔ اور اَمہِ پتہٕ کرو أسۍ کوٗشِش، خاص کر چوٗنٛکہِ صدقے فطرُک تہِ چھُ وٕنکیٚس چلان سلسلہٕ۔ صدقے فطرس چھِ زٕ چیٖز، اکھ گوٚو یہِ روزن ہُنٛد، یَتھ أسۍ وَنان چھِ کفارٕ، اگر کوتاہی غلطی گٔے کُنہِ جایہِ، تَمیُک۔ دوٚیُم چھُ یِم زَن غُربا، مستحقیٖن، مطلب مفلوک الحال بِچارٕ لُکھ چھِ آسان، تِمن تام اگر یہِ صدقے فطر واتہِ، اَوَے چھُ یہِ بچس تام تہِ پٮ۪وان دیُن۔ نتہٕ گوٚژھ یہِ، اگر روزنٕے ہوت وَنہٕ ہاو یہِ، تیٚلہِ گوٚژھ یہِ تِمنٕے پیوٚن دیُن یِم زَن روزدر ٲسۍ روٗدمٕتۍ، تِمن ما گٔے کوتاہی۔ مگر اَسہِ چھِ وَنان، اگر عیٖد نٮ۪مازِ برونٛہہ برونٛہہ تہِ بچہِ زیٚیہِ، تٔمِس تہِ دِیِو۔ تٔمِس کم روزٕ چھِ، تٔمِس کُس کفارٕ چھُ؟ اَمیُک چھُنہٕ یُتُے یوت فلسفہٕ کینٛہہ۔ ییٚتہِ یَتھ منٛز کفارٕ چھُ، تَتہِ چھُ فلسفہٕ یہِ، تعداد بڑِ۔ اگر بچہِ زاو، أمۍ سُنٛد دِیِو، کیٛازِ تُہُنٛدِس اَتھ منٛز ہُریو رقم، تاکہِ یہِ واتہِ غریٖبن تام۔ زیادٕ غریٖبن تام واتہِ، تِم تہِ گژھن اَتھ عیٖد ہٕنٛدِ شرعی طور، اِسلٲمی رنٛگس منٛز یۄس زَن تِمن خوشی چھِ، سۄ خوشی مناونس منٛز گژھن تِم تہِ شٲمِل۔ لہذا گۄڈٕ گُزٲرِش چھِ میٲنۍ یہِ، سادگی کرن اختیار، شریعت کٮ۪ن اصوٗلن تحت مناوٕنۍ عیٖد، اور غریٖب، مسکیٖن، محتاجن ہُنٛد تھاوٕنۍ بھرپوٗر خیال، خاص کر یہِ چھُ بٔڑ بارٕ عمل وٕنکیٚس اَسہِ۔ اور بیٚیہِ کرن نہٕ عیٖد نٮ۪مازِ پٮ۪ٹھ تہِ ہٹ درمی لاگن نہٕ کینٛہہ۔ عیٖد گاہ اَسہِ چھُ ؤریُک بوٚڑ دۄہ، واریاہ چھِ اَسہِ سوال کران، حض ؤریُک بوٚڑ دۄہ کیٛازِ ژھٕنو أسۍ ترٛٲیِتھ؟ بہرحال، یِتھِس وٲیی صوٗرتِ حالس منٛز چھُ اَسہِ تی کرُن، یہِ اَسہِ اِسلامن ہیٚچھنو، یہِ اَسہِ قانوٗن وَنہِ، اَسہِ پَزِ سُہ فالو کرُن، تَتھ پٮ۪ٹھ پَزِ عمل کرٕنۍ۔ أسۍ ہٮ۪کو عیٖد نٮ۪ماز چھَنہٕ ضروٗری بڑٮ۪ن عیٖد گاہن منٛز ادا کرٕنۍ کینٛہہ، اگر نہٕ پرنہٕ دِنۍ کینٛہہ۔ حُکُم چھُ گرِ پٔرِو نفلس زٕ رکٲژ، تہٕ باقٕے چھُنہٕ ضروٗری عیٖد نٮ۪ماز پرٕنۍ کینٛہہ۔ دُعا کٔرِو، اللہ تعالیٰ کٔرِن اَسہِ ییٚمہِ وبا منٛز آزاد۔ اللہ تعالیٰ کٔرِن جلد از جلد یہِ وبا جلدی دفع رفع۔ رب العالمین کٔرِن سون یہِ وَنُن قبوٗل، اَسہِ یِم کلمات ییٚتٮ۪س ؤنۍ۔ اللہ تعالیٰ دِیِن اَسہِ وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ اور سٲنۍ یِم تہِ گۄناہ خطا چھِ خلوتن جلوتن منٛز گٔمٕتۍ، اللہ تعالیٰ دِیِن تِمن اَسہِ سارنٕے معٲفی۔ یِم میٲنۍ احباب، محبیٖن، دوست، رفیٖق، میانہِ اسلٲمی بیٚنہِ، ماجہِ، کورِ یا جوان یا سٲری احباب یِم تہِ یہِ سون بیان یِمن تام واتہِ، تِمن سارنٕے دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ اور لیلۃ القدر ہٕنٛدِس اتھ فیوض و برکاتن کٔرِن اللہ تعالیٰ اَسہِ اُمیدوار۔ خاص کر تحریک صوت الاولیاء یۄس دینی، فلاحی، اصلاحی کوٗشش الحمدللہ رب العالمین، یتھ متعلق قبلہ محترم مولانا رضوی صٲب صدر محترم پٔتمہِ لٹہِ تۄہہِ گُزٲرِش کٔر چندٕ کہِ حوالہٕ، تٔمۍ دِتۍ کینٛہہ شعبہٕ، أسۍ کیٛاہ چھِ یژھان، تحریک کیٛاہ چھِ یژھان، پروگرام کیٛاہ چھِ سٲنۍ آیان۔ تہٕ سٲنۍ مقصدٕے چھُ دینی تہٕ فلاحی، یعنی یۄس زن سٲنۍ سمٲجی کٲم، یہِ تہِ گٔژھ دۄہ کھۄتہٕ دۄہ بڑٕنۍ، عوٲمی خدمات گٔژھ سٲنۍ بڑٕنۍ، دینی خدمات یا اَمِکۍ شعبہٕ گٔژھۍ بڑٕنۍ، تاکہِ أسۍ کرہو زیادٕ زیادٕ دینی تہِ تہٕ عوٲمی خدمات تہِ۔ اللہ تعالیٰ کٔرِن یتھ تحریٖکس أسۍ کامیٲبی عطا، اور یِم یتھ ادنیٰ سے لے کے ادنیٰ تک کارکُن اعلیٰ چھِ، یِمن سارنٕے کٔرِن اللہ تعالیٰ